تُہۍ بینرس پٔتۍ کِنۍ تہِ وٕچھان ٲسِو کہِ یہِ ہسا چھُ درسِ بخاری۔ اتھ درسِ بخاریس اندر پرے اسہِ مختلف کینٛہہ چیٖز، اور اسہِ چھُ اُمید یہِ کہِ تمیُک فٲیدٕ آسہِ ضروٗری ووتمُت تۄہہِ تہِ، یِم ییٚتہِ طالب علم بِہِتھ چھِ یِمن، یا یِم سوشل میڈیا تھرٛوٗ پتہٕ یہِ درس وٕچھان ٲسۍ، تِمن تہِ آسہِ انشاءاللہ فٲیدٕ ووتمُت۔ چونکہ اسہِ اوس پتہٕ یتھ درسس اندر کتاب اکھ چلان، یۄس اسہِ حالاتن ہٕنٛز یِم احوال وٕچھِتھ یا حالاتن ہٕنٛز کشیدگی وٕچھِتھ اسہِ درس رُکاوُن پیوٚو۔ تمہِ ساتہٕ ٲسۍ أسۍ پران بخاری شریفس اندر کتاب، کتاب الوضو۔ کتاب الوضو۔ کتاب الوضوس منٛز تہِ چھِ اسہِ واریاہ کینٛہہ چیٖز اخذ کٔرمٕتۍ۔ اسہِ چھِ قریباً قریباً وُنِس تام یتھ درسِ بخاریس منٛز 223 حدیث پٔرمٕتۍ۔ کٔتۍ؟ 223 حدیث۔ 223 حدیثن اندر اگر کٲنٛسہِ اکُے حدیث فکرِ ترِ، سُہ چھُ میانہِ خٲطرٕ خبر کیٛاہ۔ سُہ چھُ میانہِ خٲطرٕ خبر کیٛاہ۔ مگر کوٗشش گژھِ آسٕنۍ سٲنۍ تہِ، تُہنٛز تہِ، کہِ یہِ أسۍ یوٚتَتھ پرو، تتھ پٮ۪ٹھ گوٚژھ پتہٕ اللہ تعالیٰ دیُن اَسہِ عمل کرنُک توفیق۔ چونکہ یُس أزیُک درس چھُ، آز چھُ، یہِ مٲنۍتو، یہِ چھُ اَسہِ نَیہِ کرُن درس شروٗع آز۔ منٛزٕ آو ہرتال۔ ہاں، پتہٕ کیٛاہ آو؟ پتہٕ کیٛاہ حض آو؟ پتہٕ آو اصلی ہرتال۔ ییٚمہِ ہرتالن نہٕ، یِمو حالاتو نہٕ پتہٕ اَسہِ مسجد منٛز تہِ اژنہٕ دیُت۔ ہرتالس منٛز ما اژو أسۍ منٛزٕ منٛزٕ، مگر چونکہ پتہٕ آیہِ نہٕ أسۍ مساجدن منٛز تہِ کِہیٖنۍ، قریباً رٮ۪تس دۄن ترٛٮ۪ن رٮ۪تن۔ البتہ پٔتمیو کینٛژھو دۄہو پٮ۪ٹھ یا أسۍ وَنو پٔتمیو کینٛژھو ہفتو پٮ۪ٹھ چھُ مُسلسل اَسہِ محترم صدر ضلع صٲبُن یہِ وَنُن کہِ نہ حض، أسۍ کَرو بیٚیہِ درس، أسۍ کَرو بیٚیہِ درس شروٗع۔ مُختٔلِف جایَن چھُ وٕنکیٚنَس دروس قٲیِم، مُختٔلِف جایَن چھُ وٕنکیٚنَس درس چلان۔ مگر مےٚ دوٚپ نہ، اَسہِ چھِ ابتدا کٔرمٕژ دروسَن ہٕنٛز ییٚمے مسجدِ پٮ۪ٹھ، یہِ درس ترٛاوو نہٕ أسۍ۔ اَسہِ کَریو ابتداہَس منٛز قصد تہِ کہِ أسۍ کَرو یہِ درس انشاءاللہ مُکمل۔ اگر اَسہِ صحیح بُخاریَس مروٗرُے یوتَن گژھِ حدیثَن، سُہ چھُ سانہِ خٲطرٕ خبر کیٛاہ۔ تُہۍ ہیٚکِو پگاہ ؤنِتھ یا بہٕ وَنہٕ کہِ مےٚ ہسا چھِ بُخاری شریف پرنٲومٕژ یا مےٚ چھِ بُخاری شریف پٔرمٕژ۔ تُہۍ ہیٚکِو پگاہ ؤنِتھ، نہ حض، یُس مُسلسل مُلٲزِم آسہِ یَتھ درسَس، ییٚمِس مُلازمت آسہِ، ییٚمِس مواظبت آسہِ یَتھ درسَس سۭتۍ، سُہ ہیٚکہِ پگاہ ؤنِتھ کہِ مےٚ چھِ بُخاری شریف پٔرمٕژ۔ صدر ضلع صٲبُن مُسلسل یہِ اصرار کہِ نہ حض، أسۍ کرو یہِ درس قٲیِم، اور بیٚیہِ محترم شوکت صٲبُن تہِ کریو اَسہِ رٲبطہٕ کہِ نہ حض، درس کر پٮ۪ٹھ کرو شروٗع۔ یا یِتھے پٲٹھۍ أسۍ ٲسۍ یِم محترم تہِ بعض اوقاتن منٛز، فون کہِ ذٔریعہٕ تواصل اوس یِمن سۭتۍ۔ تہٕ مگر اللہ تعالیٰ ہن دیُت اَسہِ آز توفیق کہِ آز کرو أسۍ بیٚیہِ اَکہِ لٹہِ یہِ درس شروٗع اور وۄنۍ کے بعد تھاوو أسۍ یہِ مُسلسل، ٹھیٖک چھا؟ وۄنۍ کے بعد روزِ یہِ درس انشاءاللہ مُسلسل پرٛٮ۪تھ جمعہ دۄہ، مغرب بعد، انشاءاللہ العزیز۔ مگر چونکہ یِم تہِ شاگرد یا یِم تہِ طالب علم آسن یَتھ درسس سۭتۍ وابستہٕ، وہ آئے یہاں پہ، مطلب تِمن چھُ یُن درسس، تِم بوزن درس۔ وۄنۍ اگرے کانٛہہ طالب علم چھُ سُہ، کانٛہہ درسس منٛز بوزن وول چھُ سُہ، یُس اَکہِ درسہٕ یی، بیٚکہِ درسہٕ یی نہٕ کینٛہہ، نتیٖجتاً یۄس تٔمۍ سٕنٛز درسس سۭتۍ رغبت آسہِ، سُہ گژھِ کم۔ سُہ گژھِ کم۔ سُہ دپہِ پگاہ کہِ بہٕ اوسُس پٔتمِس درسس اندر تہِ کِہیٖنۍ، آز تیٚلہِ آسہٕ نہٕ بہٕ۔ درسس سۭتۍ یُس مواظبت چھِ، یہِ چھِ بڑٕ اہم۔ دروسن سۭتۍ یُس مُلازمت چھِ، یہِ چھِ انتہٲیی اہم۔ ییٚمِس دروسن منٛز اکھ درس چھُنہ پھٕٹان، تٔمِس چھِ درسن ہٕنٛز چاشنی مۄکلان۔ اوے چھُ بہتریٖن عادت چھُ مملکتس منٛز تہِ، سعودی عربس منٛز ییٚمہِ ساتہٕ یونیورسٹی منٛز اُستاد چھُ یِوان لیکچر دِنہٕ خٲطرٕ، ییٚمہِ ساتہٕ سُہ لیکچر چھُ دِوان، لیکچر دِنہٕ وِزِ چھُ پرٛٮ۪تھ اکھ اُستاد پننہِ جایہِ سٹوڈنٹن کران اٹینڈنس۔ ییٚمِس اُستادس بٕتھِ کَنٮ۪تھ نہٕ شاگرد زٕہٕنۍ تہِ غٲیب آسہِ روٗدمُت، تٔمِس چھِ تِم حوصلہٕ افزٲیی کران۔ تٔمِس چھِ تِم حوصلہٕ افزٲیی کران، تِکیازِ أمِس اُستادس چھُ پسند یہِ شاگرد۔ یہِ چھُنہٕ کُنہِ درسس منٛز غٲیب روزان الا لعذر۔ ییٚلہِ عذر آسہِ کانٛہہ، عذرٕ وِزِ چھِ اَسہِ نٮ۪ماز تہِ گرے پرٕنۍ۔ بعض اوقاتن منٛز ییٚلہِ عذر آسہِ، اگر نہٕ کھڑا ہیٚکہِ نٮ۪ماز پٔرِتھ، شریعت ما چھِ ییٖژاہ شدت کران شریعت چھِنہٕ ییٖژاہ سختی کران کہِ نہ، ژٕ چھُکھ نہٕ کھڑا ہٮ۪کان دٔرتھٕے، ژےٚ چھے کھڑٲے نٮ۪ماز پرٕنۍ۔ تَمہِ ساتہٕ دیُت شریعتن رۄب صٲب، أسۍ کیٛاہ ہٮ۪کو کٔرِتھ؟ ہاں، أسۍ ہٮ۪کو تَمہِ ساتہٕ بِہِتھ نٮ۪ماز پٔرِتھ، کُرسی پٮ۪ٹھ ہٮ۪کو نٮ۪ماز پٔرِتھ۔ مگر معاملہٕ چھُ دروٗسن ہُنٛد، دروٗسن سۭتۍ یُس مُکمل وابستہٕ روزِ، مواظبت ییٚمِس آسہِ، کنٹِنیوٗٹی ییٚمِس آسہِ، تٔمِس چھُ علمِ دیٖنُک شوق تہِ بڑان اور بیٚیہِ چھُ تٔمِس پتہٕ فِکرِ تہِ تران کہِ اللہ تعالیٰ دِیِن تۄہہِ تہِ سمجھنُک توفیٖق، اَسہِ تہِ دِیِن سمجھنُک توفیٖق، بیٚیہِ دِیِن اَسہِ یِمن دروٗسن ہٕنٛز مواظبت اللہ تعالیٰ کرنُک توفیٖق۔ ٹھیٖک چھا؟ گوٚو اِنشاء اللہ العزیٖز یُس یِنہٕ وول درس آسہِ، اگر اللہ تعالیٰ ہن أسۍ توٚتام زِندٕ تھٲوۍ، جمعہ دۄہ، مغرب پتہٕ اِنشاء اللہ۔ مغرب پتہٕ آسہِ بیٚیہِ یِہوٚے درسِ بخاری، یُس اَسہِ أزکہِ پٮ۪ٹھ آز شروٗع کوٚر، واریاہ طویل مُدت بعد۔ آز چھُ اَسہِ، کیٛاہ چھُ تٲریٖخ آز؟ آز چھُ 25 ڈسمبر۔ آز چھُ 25 ڈسمبر۔ وۄنۍ گٔژھِو، وۄنۍ کٔرِو تُہۍ تہِ اللہ تعالیٰ ہَس دُعا، أسۍ تہِ کَرو رۄبَس دُعا۔ وۄنۍ گوٚژھ نہٕ حالاتَن منٛز یُن اورٕ یور، تِکیٛازِ یُس یہِ درس شروٗع کَرُن، پَتہٕ درس بیٚیہِ ختم کَرُن۔ اَسہِ کَریاو درس شروٗع، یہِ حظ یہِ، یُس زَن آرم پورہ مسجد چھِ گاندربلَس منٛز، اَسہِ کَریاو تَتہِ درس شروٗع فقہ العباداتُک۔ مگر چوٗنٛکہِ اَکھ درس کوٚر اَسہِ مسجد منٛز، کٔژ درس؟ اَکھ حظ۔ اَکھ درس کوٚر اَسہِ مسجد منٛز۔ تَمہِ پَتہٕ آیہِ اطلاع کہِ وۄنۍ ٲسۍزیو نہٕ مسجد منٛز، وۄنۍ ٲسۍزیو نہٕ مسجد منٛز کِہیٖنۍ۔ اَکھ درس کوٚر اَسہِ، مگر یِم تہِ تَتھ درسَس سۭتۍ شاگرد وابستہٕ چھِ، اَسہِ کوٚر سُے درس پَتہٕ آن لاین۔ تُہۍ ما ٲسِو وٕچھان تہِ، مطلب، یوٗٹیوٗبَس پٮ۪ٹھ چھُ درس یِوان فقہ العباداتُک، سُہ تھوٚو اَسہِ کنٹِنیوٗ۔ تَتھ منٛز کوٚر نہٕ اَسہِ کانٛہہ تہِ درس مِس۔ وٕنکیٚنَس گٔے اَسہِ قریباً قریباً تَتھ 50، 55 لیکچر گٔے تَتھ۔ سُہ چھُ فقہ العبادات۔ کتاب الصلاۃ چھِ اَسہِ وٕنکیٚنَس ٲخٕر۔ کتاب الصلاۃ چھِ أسۍ کتاب الجنائز وٕنکیٚنَس پَران، یہِ چھُ ٲخری کتاب اَسہِ تَتھ کتابہِ منٛز۔ اَمہِ پَتہٕ چھُ اَسہِ کتاب الزکوٰۃ۔ مگر اللہ تعالیٰ سُنٛد کرُن اوس یہِ، اگر رۄبَن اَکھ دروازٕ اَسہِ بنٛد کوٚر، بیٛاکھ کیٛاہ ترٛووُن؟ بیٛاکھ ترٛووُن یَلہٕ۔ مسجد منٛز ٲسۍ سٹوٗڈنٛٹ آسان 30، 40۔ مگر وٕنکیٚنَس چھُ یوٗٹیوٗبَس پٮ۪ٹھ 2500 سٹوٗڈنٛٹ۔ 2500 سٹوٗڈنٛٹ چھِ یوٗٹیوٗبَس پٮ۪ٹھ درس رَٹان کنٹِنیوٗ۔ اور اَسہِ کوٚر تِمَن پٔتمہِ لَٹہِ ایٚگزام تہِ، سُہ تہِ کوٚر آن لاینٕے تِمَن، الحمدللہ۔ تِہٕنٛز سُہ رغبت یا أسۍ وَنو کہِ تِہٕنٛز سُہ دِلچسپی، تَمہِ سۭتۍ گٔے أسۍ بَڑٕ مُتٲثِر۔ اور یَتھ منٛز اَسہِ الحمدللہ بٔچِیَن ہُنٛد چھُ اَکھ الگ گرُپ اَکھ، بٔچِیَن تہِ چھُ آز کل اللہ تعالیٰ ہُنر دِوان کٲفی یہِ دیٖنِ اسلام پَرنُک۔ تہٕ اَمہِ خٲطرٕ چھُ تۄہہِ تہِ محنتٕچ ضروٗرت، أسۍ تہِ کَرو محنت اِنشاءاللہ۔ یہِ درس یُس چھُ، یہِ کَرو أسۍ کنٹِنیوٗ، ٹھیٖک چھا حظ؟ اِنشاءاللہ۔ چوٗنٛکہِ آز چھُ درسِ بخاری، حدیث پرنہٕ ورٲے نیرو نہٕ أسۍ، حدیث پرنہٕ ورٲے نیرو نہٕ أسۍ کینٛہہ، اِنشاءاللہ۔ بسم اللہ، والصلاة والسلام علی رسول اللہ۔ حدیث نمبر 224۔ باب البول قائما وقاعدا. قال حدثنا آدم قال حدثنا شعبة عن الأعمش عن أبي وائل عن حذيفة قال أتى النبي صلى الله عليه وسلم سباطة قوم فبال قائما ثم دعا بماء فتوضأ. نعم، یُس یہِ حدیث چھُ، باب البول قائما وقاعدا، ممکن چھُ اتھ پٮ۪ٹھ آسہِ اَسہِ گفتگو کٔرمٕژ، سُہ پیٚیہِ تۄہہِ وُنہِ یاد کہِ امام بخاری چھُ باب گنٛڈان کہِ پِشاب ہٮ۪کو وۄدنۍ تہِ کٔرِتھ تہٕ پِشاب ہٮ۪کو، اَسہِ چھا پوٚرمُت یہِ؟ ہاں، مےٚ باسان اتھ پٮ۪ٹھ چھِ کتھ گٔمٕژ، تی حظ؟ علی کل حال، تذکیر کٔرۍزیو تُہۍ، یہِ چھا پوٚرمُت کِنہٕ نہ؟ باب البول قائما وقاعدا۔ کھڑا پیشاب کرُن تہِ چھُ جٲیز اور بِہِتھ پیشاب کرُن تہِ چھُ جٲیز۔ یہِ چھُ امام بخاری پٮ۪ٹھ کنٮ۪تھ باب وَنان۔ وۄنۍ اَنہِ أتھۍ بابس تحت اتھ بابس متعلق حدیث۔ حدیث چھُ انان یہِ حضرت حذیفہ سُنٛد رضی اللہ تعالیٰ عنہ۔ فرمان، قال اتى النبي صلى الله عليه وسلم سباطة قوم فبال قائما۔ کہِ رسول اللہ صلی اللہ علیہ وسلم اوٚن تشریف اکہِ ساتہٕ أکِس قوم کِس ڈیرس پٮ۪ٹھ۔ ٹھیٖک؟ تَتُتھ آسان تِم ژھۄٹھ ترٛاوان یا کینٛہہ ٹیٖلا ویٖلا آسہِ ہے تَتُتھ، تِمو اوٚن تَتھ پٮ۪ٹھ تشریٖف۔ مگر پیغمبر کریم صلی اللہ علیہ وسلم پیوٚو حاجت، حاجت فراغت، تِمو کوٚر کھڑا پیشاب۔ ثم دعا، حذیفہ فرماوان، اَمہِ پتہٕ کوٚر تٔمۍ آلو۔ بماء، آلو کوٚرُن کہِ تُہۍ أنِو آب۔ گویا اگر انسان وۄدنۍ تہِ پیشاب کرِ، آب چھُ استعمال، یا اگر نہٕ آب آسہِ، تیٚلہِ کیٛاہ چھِ استعمال کرٕنۍ؟ میٚژ چھِ استعمال کرٕنۍ۔ فجئته بماء، حذیفہ کرن بیان کہِ بہٕ آوُس آب ہٮ۪تھ، بہٕ آوُس آب ہٮ۪تھ۔ فتوضأ، پتہٕ کوٚر اَمے آبہٕ سۭتۍ وضوٗ تہِ رسول اللہ صلی اللہ علیہ وسلم۔ مقصد کیٛاہ چھُ اَسہِ وُنہِ ییٚمہِ حدیث تام نیران کہِ اگر کُنہِ ساتہٕ ضروٗرت کہِ وجہ سۭتۍ اَسہِ کھڑا پیشاب کرُن پیوٚو، تٔمِس گژھِ نہٕ ملامت کرٕنۍ کینٛہہ۔ ییٚتہِ اگر اللہ تعالیٰ بچٲیِن، أسۍ وٕچھو نا کانٛہہ کھڑا پیشاب کران، پتہٕ آسہِ تٔمِس کانٛہہ عذرٕے، مثلاً تٔمِس آسہِ زنٛگہِ دود، سُہ آسہِ نہٕ ہٮ۪کان بِہِتھ کِہیٖنۍ۔ وۄنۍ اگر تٔمۍ کھڑا پیشاب کوٚر، ییٚتہِ دِنس نہٕ روزنہٕ، ییٚتہِ ما دِن تٔمِس روزنہٕ؟ دَپان أمِس چھُ بے ادب، أمِس چھُنہٕ ادبٕے۔ اگر کٲنٛسہِ حالت اضطراری چھِ، اگر کٲنٛسہِ ضروٗرت چھِ باسان کہِ بہٕ ہٮ۪کہٕ نہٕ پتھر بِہِتھ کینٛہہ، تٔمۍ سٕنٛدِ خٲطرٕ چھُ جٲیز کہِ سُہ ہیٚکہِ کھڑا تہِ پیشاب۔ یِتھے پٲٹھۍ دِمہٕ بہٕ تۄہہِ مثال، آز کل چھُ روٗدُک موسم یا شیٖنُک موسم چھُ، انسان چھُنہٕ ہٮ۪کان روٗدس منٛز پتھر بِہِتھ کینٛہہ۔ انسان چھُ دپان، اگر مےٚ یتھ جایہِ بہٕ پتھر بیوٗٹھُس، مُمکِن چھُ یپٲرۍ آسہِ ہے کینٛہہ گنٛدٕ نٲلۍ وغیرہ، سُہ آب آسہِ کھوٚتمُت امہِ ہیوٚر۔ اگرے بہٕ پتھر بیوٗٹھُس، مےٚ گوٚژھ نہٕ پلو پیوٚن کتھ پٮ۪ٹھ؟ اتھ آبس پٮ۪ٹھ، مےٚ گژھِ پلوٕے گنٛدٕ۔ یہِ ہیٚکہِ امہِ ساتہٕ کھڑا پیشاب کٔرِتھ۔ مگر سوال چھُ وۄنۍ پٲدٕ سپدان کہِ یُس آز کل لباسُک صورت حال چھُ، بعض اوقاتن منٛز چھُ اَڑٮ۪ن لباس آسان انتہٲیی ٹایٹ، تِم چھِنہٕ ہٮ۪کان تتھ منٛز بِہِتھ کینٛہہ۔ کیٛاہ تِمن دِموا أسۍ جواز کہِ تُہۍ ہیٚکِو تمہِ ساتہٕ کھڑا پیشاب کٔرِتھ؟ یہِ چھُ مسلہٕ، یہِ چھُ انتہٲیی اہم مسلہٕ۔ اتھ بارس منٛز چھُ تۄہہِ تہِ تھاوُن خیال، اسہِ تہِ تھاوُن خیال۔ أسۍ دِمو نہٕ ہنٛگہٕ تہٕ منٛگہٕ فتوا کینٛہہ کہِ نہ حظ، ییٚمِس زن سِکِن ٹایٹ لٲگِتھ آسہِ، جیٖنز پینٹ وغیرہ لٲگِتھ آسہِ، کہِ سُہ تہِ کرِ کھڑا پیشاب۔ اگر أسۍ یہِ کھڑا پیشابُک دروازٕ أسۍ یَلہٕ ترٛاوو، وقت واتہِ بِہِتھ کرِ نہٕ پیشاب۔ اصل چھُ ادب کہِ پیغمبر کریم علیہ الصلوۃ والسلام ٲسۍ، تِم ٲسۍ بِہِتھ کران پیشاب۔ مگر یُس یہِ امام بخاری حدیث چھُنہ گنٛڈان، باب گنٛڈان، باب البول قائما وقاعدا، یہِ چھُ بہ وقتِ ضرورت۔ ییٚلہِ ضرورت آسہِ، تیٚلہِ ہیٚکہِ انسان یہِ کھڑا پیشاب کٔرِتھ۔ اور ابن حجر العسقلانی رحمہ اللہ تہِ چھُ اتھ بارس منٛز یی لیکھان، شاہ ولی اللہ محدث دہلوی رحمہ اللہ، یِم سٲری ائمہ یِم چھِ، یِم تہِ چھِ اتھ بارس منٛز یہِ لیکھان کہِ بوقتِ ضرورت اگر انسانس ضرورت محسوس گٔے، تیٚلہِ ہیٚکہِ انسان کھڑا پیشاب۔ البتہ یُس یہِ سِکِن ٹایٹُک معاملہٕ چھُ، لباس گژھِ کرُن چینج۔ سِکِن ٹایٹس منٛز دِمو ما أسۍ اجازت؟ گوٚو اگر اسہِ ژےٚ ووٚنُے کہِ ژےٚ چھُے سُہ لباس لٲگِتھ یُس نہٕ ژےٚ لاگنُے اوسُے، پتہٕ وَنی ژےٚ مولوی صٲب کانٛہہ، ژٕ ہٮ۪ککھ اتھ منٛز وُنہِ کھڑا پیشاب کٔرِتھ، یہِ چھُنہٕ صحیح جواب۔ تہٕ أمِس پزِ پنُن لباس کرُن تبدیل۔ أمِس پزِ سُے لباس لاگُن یتھ منٛز یہِ مطمئن آسہِ، یتھ منٛز أمِس اطمینان آسہِ، یتھ منٛز أمِس نمازِ منٛز سکوٗن روزِ، قرار روزِ۔ اور اِوٕن تُہۍ وٕچھِو أڑۍ تِم تہِ یِمن یِم ٹایٹ وغیرہ چھِنہ لٲگِتھ آسان، وۄنۍ چھُ تِمن آسان رکوع کرُن یا وۄنۍ چھُ تِمن آسان سجدٕ کرُن۔ تِمن چھُ گۄڈٕ نمازِ منٛزٕے پٮ۪وان گۄڈٕ یہِ ہیوٚر پہن کھالُن، یِمو یُس زن ران چھِ، رانہِ پٮ۪ٹھ چھُ سُہ انتہٲیی ٹایٹ آسان۔ پتہٕ چھُ نماز پرنہٕ وٲلِس پننہِ جایہِ خوف گژھان کہِ اگر مےٚ سجدٕ کوٚر یا رکوع کوٚر، نعوذ باللہ، اللہ تعالیٰ بچٲوِن، مےٚ گوٚژھ نہٕ یتھ پینٹس چاک وسُن، مےٚ گوٚژھ نہٕ پینٹ پھٹُن کینٛہہ۔ یہِ چھُ توے کھالان رانہِ پٮ۪ٹھ یہِ ہیوٚر۔ وۄنۍ ییٚلہِ یہِ نمازِ منٛز چھُ، یہِ چھُ پران سمع اللہ لمن حمدہ، وۄنۍ گژھِ یہِ ربنا ولک الحمد پرُن، أمِس چھُنہٕ یاد روزان، أمِس کتھ کُن چھُ فکر؟ یہِ چھُ کھالان، ربنا ولک الحمد چھُنہٕ أمِس یادٕے۔ یہِ چھُ اتہِ کھالان ییٚمہِ ساتہٕ ربنا ولک الحمد پرنٲوِتھ چھُ کھالان پینٹے ہیوٚر۔ پتہٕ چھُ یہِ کران سجدٕ، أمِس چھُ باسان پننہِ جایہِ خوف۔ یہِ لباس یُس چھُ، یہِ لباس گژھِ انسان تبدیل کرُن اور اتھ لباسس منٛز دِمو نہٕ أسۍ اجازت کہِ اگر کٲنٛسہِ یُتھ ہیوٗ لباس لٲگِتھ آسہِ، پتہٕ کیٛاہ ونو أسۍ تٔمِس کہِ چانہِ خٲطرٕ چھُ کھڑا پیشاب کرُن جٲیز۔ ہاں، اگر وۄنۍ کُنہِ ساتہٕ سُہ سفرس درٛاو، موقعہٕ آسٮ۪س نہٕ کینٛہہ، تَمہِ ساتہٕ چھُنہٕ انشاءاللہ کانٛہہ تہِ حرج۔ نعم۔ باب البول عند صاحبه والتستر بالحائط. قال حدثنا عثمان بن أبي شيبة قال حدثنا جرير عن منصور عن أبي وائل عن حذيفة قال رأيتني أنا والنبي نتماشى. والنبي صلى الله عليه وسلم نتماشى۔ یُس یہِ باب چھُ امام بخاری صٲب گنٛڈان، یہِ چھُ ونان کہِ باب البول عند صاحبه، پننِس ساتھیَس نِش پیشاب کرُن۔ پننِس ساتھیَس نِش پیشاب کرُن، یا أسۍ ونو کہِ پننِس ساتھیَس تھی پیشاب کرُن۔ والتستر بالحائط، بیٚیہِ اگر انسان وۄنۍ پیشاب کرِ، تیٚلہِ گژھِ کینٛہہ دیوار ویوار، امیُک پردٕ گژھِ ضروٗری آسُن۔ اتھ بابس تحت چھُ امام بخاری انان حدیث کہِ اگرے کٲنٛسہِ نفر سۭتۍ آسہِ، وۄنۍ چھُنہٕ أمِس نہ دیوار نہ چھُ کینٛہہ، یہِ چھُ صحرس منٛز۔ عموٗماً مےٚ باسان اتھ پٮ۪ٹھ چھِ أڑۍ عمل کران، تِم چھِ پتہٕ دپان أمِس، یُس أمِس سۭتۍ چھُ آسان، ژٕ روز مےٚ، چھِنہ ونان؟ اور یہِ چھُ جٲیز، یہِ چھُ واریاہ اصل۔ اگر کٲنٛسہِ پیشاب کرُن آسہِ، پتہٕ آسہِ أمِس بیٛاکھ نفر سۭتۍ، وۄنۍ آسہِ اپٲرۍ، أسۍ ونو کہِ اپٲرۍ آسہِ، مطلب، نظر پٮ۪نُک آسہِ خطرٕ، بیٚیہِ سٕنٛز نظر پٮ۪نُک آسہِ خطرٕ، یُس یہِ پیشاب کرن وول چھُ، یہِ گژھِ ییٚمِس وَنُن کہِ ژٕ روز مےٚ تام پٔتۍ کِنۍ۔ یِہوٚے چھُ امام بخاری اَنان حدیث اَتھ بارس منٛز کہِ حضرت حذیفہ چھُ فرماوان رضی اللہ تعالیٰ عنہ کہِ بہٕ تہٕ بیٚیہِ پیغمبر کریم علیہ الصلوۃ والسلام ٲسۍ اَکہِ قوم کِنۍ پکان، فأتى سباطة قوم خلف حائط۔ رسول اللہ صلی اللہ علیہ وسلم آے یِتھَے پٲٹھۍ أکِس ڈیرس پٮ۪ٹھ، مگر دیوارس پٔتۍ کِنۍ۔ فقام كما يقوم أحدكم فبال۔ دپان تِم گٔے تِتھے پٲٹھۍ کھڑا یِتھ پٲٹھۍ تۄہہِ منٛز چھُ کانٛہہ کھڑا گژھان۔ یِتھ پٲٹھۍ تۄہہِ منٛز چھُ کانٛہہ کھڑا گژھان، فبال، اور اَمے ساتہٕ کوٚر یِمو حاجتِ فراغت۔ اور اَمہِ پتہٕ فرموو، فانتبذت منه فأشار إلي فجئته۔ حذیفہ فرماوان رضی اللہ عنہ فرماوان، یُتھُے رسول اللہ صلی اللہ علیہ وسلم حاجتِ فراغت لوٚگ کرُن، مےٚ ہیٚژیو ژَلُن، مےٚ ہیٚژیو دوٗر گژھُن۔ مگر رسول اللہ صلی اللہ علیہ وسلم فرموو کہِ مےٚ روز نزدیٖک ژٕ۔ یعنی ژٕ روز مےٚ پٔتمہِ سایڈٕ۔ فأشار إلي، تٔمۍ کوٚر مےٚ کُن اِشارٕ کہِ مےٚ پتھ کُن روز۔ فجئته، بہٕ آوُس۔ فقمت، بہٕ روٗدُس کھڑا۔ عند عقبه، أمۍ سٕنٛدِ گردنہِ مُبارکس پٔتۍ کِنۍ۔ گوٚو، اگر کٲنٛسہِ صاحبس پِشاب کرُن آسہِ، مطلب، تتھ جایہِ، یتھ جایہِ خطرٕ آسہِ باسان کہِ ییٚتٮ۪تھ گٔژھ نہٕ لوٗکن ہٕنٛز نظر پیٚنۍ، اگر أمِس کانٛہہ صاحب سۭتۍ چھُ، یہِ گژھِ أمِس وَنُن کہِ ژٕ روز مےٚ تام پٔتۍ کِنۍ، تاکہِ باقٕے لوٗکن پیٚیہِ نہٕ أمِس پٮ۪ٹھ نظر کینٛہہ۔ حتى فرغ، ییٖتِس کالس نہٕ حاجتِ فراغت مۄکلو محمد رسول اللہ صلی اللہ علیہ وسلم۔ اَمہِ حدیث پٮ۪ٹھ چھُ یہِ تران فِکرِ کہِ اگر کُنہِ ساتہٕ پِشاب کرُن آسہِ، گۄڈٕنیتھٕے گژھِ دوٗر گژھُن۔ پِشاب گژھِ گژھُن، اگر صحراہَس منٛز تُہۍ ٲسِو، دوٗر گژھِ گژھُن۔ وۄنۍ چوٗنٛکہِ آز چھُ سارنٕے باتھ روٗم سسٹم گرنٕے منٛز، تَتھ چھُ اِنسانَس پردٕ روزان، تَتہِ چھُنہٕ پرواے کینٛہہ۔ البتہ اگر اِنسان مٲدان کِنۍ وُنہِ پکان آسہِ، اِنسان گژھِ نہٕ بِہُن وَتو پیٚٹھۍ کینٛہہ، بلکہِ اِنسانَس پَزِ دوٗر دراز کُنہِ جایہِ گژھُن، تَتہِ پَزِ تٔمِس سُہ پِشاب، تَتہِ پَزِ تٔمِس سُہ پَنُن حاجتِ فراغت کَرُن۔ اور اگر تٔمِس کانٛہہ ساتھی سۭتۍ آسہِ، أمِس پَزِ سُہ تَتہِ تہِ تھاوُن پانَس پٔتۍ کِنۍ، تاکہِ أمِس صاحبَس پٮ۪ٹھ پیٚیہِ نہٕ نظر کینٛہہ۔ یِم چھِ تِم احادیث، یِمَن احادیثَن منٛز چھُ یہِ ثبوٗت اَسہِ میلان کہِ رسول اللہ صلی اللہ علیہ وسلمو چھُ کھڑا پِشاب کوٚرمُت۔ وۄنۍ وَنوا جٲیِز چھُ کِنہٕ ناجٲیِز چھُ؟ ہاں، جٲیِز کٔمۍ سٕنٛدِ خٲطرٕ وَنو؟ شاباش۔ آ، بوقتِ ضروٗرت۔ یہِ تھٲیزیو تُہۍ لفظ ذہنس منٛز، بوقتِ ضروٗرت۔ ییٚلہِ تہِ کٲنٛسہِ ضروٗرت پیٚیہِ، سُہ ہیٚکہِ تَمہِ ساتہٕ یہِ کھڑا پِشاب۔ ییٚتہِ چھِ اکثر آسان، تُہۍ وٕچھِو، ییٚتہِ چھِ أڑۍ آسان برزٔتۍ ہسپتالس منٛز، تِمن اگر پِشاب تہِ چھُنہ کرُن آسان، تِم چھِ تٔتی بیڈسٕے پٮ۪ٹھ کران۔ یہِ چھُ ضروٗرت۔ اَتھ چھُ اضطرٲری حالت، اَتھ چھُنہٕ أمِس کانٛہہ چارَے اَمہِ ورٲے۔ نتہٕ وَنو أسۍ کہِ اگرے یہِ بیڈس پٮ۪ٹھ چھُ، أمِس پَزِ ہے تیٚلہِ کوٚت گژھُن پِشاب کرنہِ؟ بیت الخلا، تِکیٛازِ أمِس چھُنہٕ سُہ طاقتٕے، یہِ کیٛاہ ہیٚکہِ وٲتِتھ؟ أمِس چھُ ڈاکٹرو تھوٚومُت دۄنوٕنی زنٛگن پلستر وغیرہ کٔرِتھ، أمِس چھُ پِشاب، چاہے بوٚڑ پِشاب، لۄکُٹ پِشاب، یہِ چھُ أمِس أتی کرُن۔ یِتھے پٲٹھۍ چھُ أکِس اِنسانس تِژھ کیفیت، یہِ ہیٚکہِ نہٕ پتھر بِہِتھٕے، یہِ ہیٚکہِ نہٕ بالکل پتھر بِہِتھٕے، تَمہِ ساتہٕ ہیٚکہِ یہِ آرام سان کھڑا پِشاب۔ البتہ یہِ دروازٕ گژھِ نہٕ یَلہٕ ترٛاوُن کینٛہہ۔ ادب چھُ یی کہِ اِنسان ییٚلہِ تہِ حاجتِ فراغت کرنہِ بیٚہہِ، سُہ گژھِ اِنسان بِہُن پتھر، اور تَتھ منٛز چھُ واریاہ فٲیدٕ تہِ، اِنسان چھُ چھِکو نِش بچان۔ وۄنۍ ییٚلہِ اِنسان کھڑا تہِ پِشاب کرِ، تٔمِس چھِ سۄے جاے ژھانٛڈٕنۍ، یوٚتَتھ نہٕ چھِکہٕ وۄتھن۔ آ، کُنہِ دیوارس نزدیٖک چھُ گژھُن، یوٚتَتھ ژھۄٹھ آسہِ، ژھۄٹھس پٮ۪ٹھ چھِنہٕ چھِکہٕ وۄتھان کینٛہہ۔ یوٚتَتھ کانٛہہ بوٚڑ بار ڈیر آسہِ، تَتھ پٮ۪ٹھ چھُ گژھُن، تَتَتھ چھُنہٕ چھِکہٕ وۄتھان کینٛہہ۔ نتہٕ اگر اِنسان دَپہِ کہِ نہ، یوٚتَتھ مےٚ وۄنۍ خۄش گژھِ، بہٕ کرٕ تَتَتھ بوٚڑ پِشاب، یہِ چھُنہٕ مُسلمانن ہُنٛد ادب۔ اللہ تعالیٰ دِیِن اَسہِ یِمن چیٖزن پٮ۪ٹھ عمل کرنُک توفیٖق۔ اور اَسہِ چھِ کتاب الوضوٗوَس منٛز کینٛہہ چیٖز ییٚتہِ بیان کٔرمٕتۍ، وضوٗہٕکۍ اَسہِ فرائض کَرے اَسہِ بیان۔ تی حظ، محترم شوکت صٲب، وضوٗہٕکۍ فرائض یاد آسن تۄہہِ؟ یاد چھا؟ وضوٗہٕکۍ فرائض چھا یِم مےٚ ؤنۍمٕتۍ چھِ تۄہہِ کتاب الوضوٗوَس منٛز؟ وضوٗوَس منٛز کُس کُس چیٖز چھُ فرض چھلُن؟ شاباش، اکھ گوٚو سُنت، بیٚیہِ گوٚو فرض۔ نہ۔ ژور فرض۔ مےٚ چھا ووٚنمُت ژور؟ پانٛژھ، ستھ حظ۔ اگر تُہۍ طالب علم چھِو، اگر تُہۍ شاگرد چھِو، تۄہہِ گژھِ آسُن برابر تہِ پتہ یہِ اُستادن ووٚن۔ نتہٕ وَنہِ پگاہ شوکت صٲب، بہٕ اوسُس برابر تٔمۍ سٕنٛدِس درسس منٛز موجوٗد، تٔمۍ ہسا ووٚن کہِ وضوٗوَس منٛز چھُ ژورے فرض۔ ہا؟ یۄس یہِ مسیج چھِ، مطلب، یہِ کرِ کوٹ، یِتھ پٲٹھۍ، مطلب، رُواتن ہُنٛد سلسلہٕ چھُنہ، حذیفہ یُس چھُ، حضرت حذیفہ، أمِس متعلق چھُ لیکھان ابی وائل، دپان، مےٚ ہسا بوٗز حضرت حذیفہس نِش۔ ابی وائلس متعلق لیکھان منصور، منصور دپان، مےٚ بوٗز ابو وائلس نِش۔ منصور چھُ أمِس متعلق دپان جریر، دپان جریر دپان، مےٚ بوٗز منصورس نِش۔ یہِ چھِ یِتھے پٲٹھۍ سند پکان برونٛٹھ۔ شوکت صٲبن نیٚبرٕ کنہِ مےٚ بوٗز کٔمِس نِش؟ ہاں، ییٚمِس یہِ بوزنایہِ سُہ دَپہِ مےٚ بوٗز شوکت صٲبس نِش، ییٚمِس سُہ بوزنایہِ سُہ دَپہِ مےٚ بوٗز أمِس نِش۔ نتیٖجتاً یۄس یہِ مسیج چھِ، یہِ چھِ اَنٛد ہٮ۪تھ گژھان پتہٕ۔ اَوَے چھُ سندِ ہُنٛد یُس علم چھُ، یہِ چھُ انتہٲیی اہم۔ سندِ منٛز گژھِ نہٕ خلل آسٕنۍ، سندِ منٛز گژھِ نہٕ خلل آسٕنۍ کینٛہہ۔ یۄس یوٚتَتھ تُہۍ درس رٔٹِو، مےٚ وَنیو تۄہہِ پٔتمہِ لٹہِ تہِ، اگر تُہۍ کاپی قلم سۭتۍ ٲسِو اَنان، یِم نُکات گژھن پننہِ جایہِ تھاوٕنۍ لیکھِتھ۔ وضوٗوَس منٛز کۭتیٛاہ فرض وَنے مےٚ؟ شاباش۔ ہاں، ژےٚ کیٛاہ چھُے ناو؟ ثاقب۔ نہ۔ ستھ۔ ستھ۔ ژٕ چھُکھا اَتھ منٛز یقیٖن تھاوان مُکمل کہِ مےٚ ؤنۍ ستھ؟ برابر۔ بیٚیہِ چھا کانٛہہ؟ بیٚیہِ چھا کانٛہہ ییٚمِس مےٚ وضوٗہٕکۍ فرائض وَنے؟ ستھ۔ وَن حظ اکھ۔ کَمہِ خٲطرٕ؟ أسۍ چھِ وضوٗ بناوان۔ نٮ۪مازِ خٲطرٕ چھِ أسۍ وضوٗ کران، مگر بہٕ چھُس دَپان، ییٚلہِ اِنسان باتھ روٗمَس منٛز اَژِ، تَتہِ کیٛاہ، تَتہِ چھا یِہوٚے نیت کٔرِتھ، پروردگارا، بہٕ چھُسے نٮ۪مازِ خٲطرٕ وضوٗ بناوان؟ ہاں۔ اَتھ معاملَس منٛز وَنو أسۍ کہِ وضوٗ کَرٕنۍ چھِ عبادت۔ وضوٗ کَرٕنۍ کیٛاہ چھِ؟ وضوٗ چھِ عبادت۔ اور عباداتَن خٲطرٕ چھِ نیت شرط۔ ژٕ چاہے نماز پَر، ژٕ چاہے روزٕ تھاو، ژٕ چاہے زکوٰۃ دِکھ، ژٕ چاہے حج کَرَکھ وغیرہ وغیرہ، اَمہِ خٲطرٕ چھِ نیت کیٛاہ؟ یہِ چھُ شرط۔ اور اَمہِ پَتہٕ کیٛاہ وَنے مےٚ پَتہٕ؟ ہاں۔ اہن حظ، تۄہہِ کیٛاہ چھُ ناو حظ؟ ترٛیٚیہِ لَٹہِ اَتھٕ چھَلٕنۍ۔ یہِ چھا فرض کِنہٕ یہِ چھُ سُنت؟ بہٕ چھُس فرضن ہٕنٛز کَتھ کران۔ کیٛاہ چھِ آیت؟ اگر تُہۍ ؤنِو یِہوٚے ؤنِو کہِ مےٚ نہ چھِنہٕ آیت یاد کینٛہہ۔ تیٚلہِ چھُنہٕ شوکت صٲب تَتھ درسَس منٛز آمتُے۔ يا أيها الذين آمنوا إذا قمتم إلى الصلاة فاغسلوا وجوهكم۔ نہ حظ، یہِ حظ چھُ مۄکھتر وَنان، سا۔ اگر تُہۍ وَنان چھِو کہِ تُہۍ چھِو دَپان حظ، گۄڈٕ گٔے نَرِ چھَلٕنۍ۔ ہاں۔ نہ، یہی بولا نا اس نے کہ پہلے ہاتھ دھو۔ ہاں۔ شاباش۔ ہاں۔ کٔژ گٔے؟ ژور۔ ہاں، ہاں۔ عمران صٲب۔ پے در پے۔ گۄڈٕ کیٛاہ چھَلو؟ أسۍ چھِ فرضن ہٕنٛز کَتھ کران۔ فرض۔ وضو کے فرائض، فروض الوضو۔ تُہۍ چھِو کتاب الوضو پران۔ أسۍ چھِ وٕنکیٚنس کران کتھ کھڑا پیشاب کرنٕچ۔ تۄہہِ گژھِو آسُن گۄڈٕ بیتُک پتہ، وضو پتہ، یہِ چھےٚ سورُے مُکمل کوٚرمُت۔ مُراجعہ چھُ ضروٗری، نہ؟ عمران صٲب۔ ییٚلہِ تُہۍ وضو چھِو نا شروع کران، اب ہم مطلب یہی مکمل کریں گے۔ ییٚمہِ ساتہٕ تُہۍ وضو چھِو نا شروع کران، تُہۍ کیٛاہ چھِو کران؟ ہاں۔ اَتھٕ حظ کران صاف گۄڈٕ۔ ٹھیٖک حظ۔ تَمہِ پَتہٕ گوٚو بُتھ چھَلُن۔ ہاں۔ کۄلکَس تَمہِ پَتہٕ۔ کۄلکَس۔ پَتہٕ نَستہِ آب بَرُن، پَتہٕ بُتھ چھَلُن۔ بُتھ چھَلُن چھُ فرض۔ پَتہٕ چھُ شاباش۔ بُتھ چھَلُن، سر، مسح کَرُن۔ ترتیب تہٕ پے در پے۔ نہیں، نہیں، نہیں۔ وٕچھ حظ، مےٚ چھُ اکھ چیٖز تران فِکرِ، مےٚ چھُ اکھ چیٖز، مےٚ باسان اکھ ایٚگزام پَزِ کَرُن ییٚتہِ۔ کیٛاہ حظ؟ اکھ ایٚگزام چھُ ییٚتہِ ضروٗری کَرُن۔ تِکیٛازِ نَتہٕ چَلہِ نہٕ ایٚگزام۔ تۄہہِ چھُنا تران فِکرِ کہِ کون کتنا پانی میں ہے؟ تی حظ؟ دوٚبۍ سٕنٛدۍ پَلو چھَلان چھِ نیران، یہِ دۄنوَنۍ کہِ اَمہِ کہِ چھِ چھٔلۍ۔ بہٕ چھُس کران وضوٗچ کَتھ۔ شوکت صٲب ووت وۄنۍ کہِ بدن گژھِ پاک آسُن، جسم گژھِ پاک آسُن، پلو گژھن صاف آسٕنۍ، ووت یہِ نٮ۪مازِ پٮ۪ٹھ۔ ہم تو ابھی باتھ روم سے باہر ہی نکلے نہیں۔ أسۍ تہِ درٛاے نہٕ باتھ روم وُنہِ نٮ۪برٕے۔ نہ، تُہۍ ژایِو نا سٲری وضوٗ کٔرِتھ یور؟ وضوٗ کٔرِتھ ژایِو نا تُہۍ مسجد منٛز؟ ہاں۔ ژےٚ کیٛاہ چھُے ناو؟ عبید صٲب، وَلہٕ حظ یور۔ ماشاء اللہ، عبید صٲب چھُ بَڑٕ اَصٕل لٔڑکہٕ۔ یہِ چھُ گِنٛدنَس منٛز تہِ واریاہ برونٛٹھ۔ چلو۔ کٔرِو تِمَن کُن بُتھ۔ نہ، ییٚلہِ تُہۍ وضوٗ چھِو نا کران، تُہۍ کیٛاہ چھِو کران؟ گۄڈٕ چھَلان اَتھٕ، نہ۔ گوٚو، ییٚمہِ ساتہٕ تُہۍ نَلکَس تَل گوٚو، تۄہہِ چھٔلِو اَتھٕ۔ بسم اللہ کوٚرُتھ نہٕ کِہیٖنۍ۔ ما کوٚرُتھ ہا؟ آپ سب بولیے نا، آپ سب بولیے نا۔ ہاں۔ کٔژِ لَٹہِ اَتھٕ چھَلٕنۍ؟ شاباش۔ کوٚت تام؟ کوٚت تام؟ آ، رِشتَس تام۔ نعم۔ اہن حظ۔ نستہِ چھُ آب بَرنُے یوتَن ترٛیٚیہِ لَٹہِ کِنہٕ دٲنَن تہِ چھِ ترٛیٚیہِ؟ وضوٗ چھُ مُکمل کَرُن۔ ہاں۔ شاباش۔ بُتھ چھُ چھَلُن کٔژِ لَٹہِ؟ تَلہٕ حظ بُتھیُک اطلاق وَن مےٚ کَپٲرۍ کَپٲرۍ چھُ۔ شاباش۔ ہاں۔ ہاں، شاباش، ہاں۔ ہاں، کوٚت تام؟ ہاں؟ چلو، ہم فی الحال تین تین مرتبہ کہیں گے۔ اَکہِ لَٹہِ تہِ چھُ جٲیِز، دۄیہِ لَٹہِ تہِ چھُ جٲیِز، اور وہ سارے احادیث ہم نے اس بخاری میں پڑھے ہیں۔ نہ، ہاں۔ ہاں۔ شاباش، یہِ کُن تھٲیِو دھیان تُہۍ حظ، یہِ کُن تھٲیِو دھیان۔ ہاں۔ ہاں۔ اہن حظ۔ تَتھ سا مسا کر۔ اچھا۔ مسح کرنہٕ خٲطرٕ چھا آب نیُن نوٚوُے کِنہٕ یہِ چھُ سُے آب؟ اگر نہٕ اَسہِ پَتہٕ خٲطرٕ آب نیُن نوٚو تہٕ آب اوس نوٚو نیُن، پَتہٕ مگر کَم چھَلنہٕ خٲطرٕ چھُنہٕ آب نوٚو نیُن کینٛہہ، یہِ چھُ سٹارٹَس یہِ مسح سۭتی یِوان۔ ٹھیٖک۔ پَتہٕ کھۄر چھَلٕنۍ تہٕ گۄڈٕ چھَلو دٔچھُن کھووُر۔ کھِلاو چھا کَرُن؟ نہ حظ۔ گوٚو ژےٚ مۄکلووُتھ یِتھ پٲٹھۍ وضوٗ کٔرِتھ۔ وَن تہٕ ژٕ مےٚ وۄنۍ وضوٗوَس منٛز کُس کُس چھُ فرض؟ فرض حظ چھِ ستھ یِوان۔ ستھ، شاباش۔ اَکھ حظ گٔے بُتھ چھَلُن۔ گۄڈٕ گٔے نیت۔ ہاں، چلو، نیت کو چھوڑ دیجیے آپ، نیت چھُ فی کُنہِ عبادتہٕ خٲطرٕ شرط، تُہۍ دِیِو نیت أتی، تُہۍ ؤنِو فی الحال شےٚ۔ تَتھ وَنہٕ بہٕ ہُم۔ گۄڈٕ حظ وَنہٕ بہٕ ژور ہُم۔ بِلکُل۔ بُتھ چھَلُن، نَرِ چھَلٕنۍ، مسح کَرُن، کھۄر چھَلٕنۍ، ترتیٖب سان، کنٹِنیوٗس تہٕ بیٚیہِ چھِ نیت حظ یِوان۔ شاباش، بیٹھو۔ وضوٗوَس منٛز یِم فرائض چھِ، یِمو ووٚن، کیٛاہ ووٚن ناو؟ عبید صٲبَن ووٚن کہِ یِم حظ چھِ ستھ۔ چلو، أسۍ ترٛاوو نیت أتی، شےٚ چھِ فی الحال اَسہِ فرض۔ اَکھ گوٚو بُتھ چھَلُن، ہاں؟ بیٚیہِ اَتھٕ چھَلٕنۍ کھۄنوٹَن تام۔ تِکیٛازِ اللہ تعالیٰ چھُ فرماوان، "وَأَيْدِيَكُمْ إِلَى الْمَرَافِقِ"، اپنے ہاتھوں کو، ہاں، کوہنیوں تک دھو۔ ٹھیٖک چھا؟ پتہٕ چھُ "وَامْسَحُوا بِرُءُوسِكُمْ"، بیٚیہِ ہسا ٲسۍزیو تُہۍ پننٮ۪ن کلن کران مسح۔ "وَأَرْجُلَكُمْ إِلَى الْكَعْبَيْنِ"، بیٚیہِ ٲسۍزیو تُہۍ کھۄر چھلان ژٕنن ہٮ۪تھ تام۔ پنٕنۍ کھۄر چھلان کوٚت تام؟ ژٕنن ہٮ۪تھ۔ آ، گۄڈن تام۔ یِم ہٮ۪تھ چھِ چھلٕنۍ۔ کٔژ گٔے یِم؟ یِم گٔے شوکت صٲبٕنۍ نمازِ مترجمٕکۍ ژور۔ نہ، اَمہِ پتہٕ چھِ ترتیٖب۔ ترتیٖب یۄس ژےٚ اللہ تعالیٰ ہن ذِکِر کٔرنَے، ژےٚ چھِ أتھۍ ترتیٖبس پٮ۪ٹھ پکُن۔ ٹھیٖک چھا؟ نتہٕ اگر اللہ تعالیٰ ہس یہِ ترتیٖبُک کانٛہہ غرض آسہِ ہا نہٕ، تیٚلہِ وَنہِ ہا رۄبِ کائنات سورہ مائدس منٛز کہِ تُہۍ چھٔلِو بُتھ، سورہ نساہس منٛز فرمایہِ تُہۍ چھٔلِو اَتھٕ، اور سورہ فرقانس منٛز فرمایہِ رۄبِ کائنات تُہۍ ہسا ٲسۍزیو کلن کران مسح، سورہ ناسس منٛز فرمایہِ پتہٕ ہسا ٲسۍزیو تُہۍ کیٛاہ چھلان۔ مگر یۄس یہِ آیت الوضوٗ چھِ، یہِ چھِ یِکوَٹَے کٔرمٕژ اللہ تعالیٰ ہن جمع۔ اور یُس یہِ واو چھُ، یہِ چھُ معطوف، یعنی تُہۍ چھٔلِو پے در پے۔ ہاں، یہِ ٲسۍزیو اَمے ترتیٖب چھلان۔ اور یُس یہِ بیٛاکھ فرض چھُنہ اَتھ منٛز، سُہ گوٚو الموالات۔ موالات چھِ أسۍ وَنان کنٹِنیوٗٹی۔ مےٚ چھُ اَتھ مُتعلق تۄہہِ وعدٕ کوٚرمُت کہِ اگر وضوَس دوران کٲنٛسہِ فون آو، سُہ گژھِ نہٕ فون کَرُن رِسیٖو۔ نَتہٕ اگر تٔمۍ فون لوٚگ رِسیٖو کَرُن، تٔمۍ چھِ نَرِ چھَجمَژ، مگر وۄنۍ کیٛاہ چھُ کَرُن؟ وۄنۍ چھُ مسح کَرُن۔ یہِ آو 10 مِنٹہِ بعد فون کٔرِتھ، وۄنۍ کَرِ یہِ مسح کِنہٕ وۄنۍ کَرِ یہِ نَرِ؟ ہاں، أمِس چھُ وضوٗ لاگُن نَرِ کَرُن، تِکیٛازِ أمۍ تھٲو نہٕ کنٹِنیوٗٹی۔ اللہ تعالیٰ ہن چھِ مےٚ پے در پے ژےٚ یِم چیٖز بیان کٔرمٕتۍ۔ گوٚو، ییٚلہِ ژےٚ نٮ۪ماز درست پَنٕنۍ بَناوٕنۍ چھے، تَمہِ خٲطرٕ چھُ گۄڈٕ کیٛاہ؟ ہاں، وضوٗ۔ تَمہِ کی ابواب چھِ أسۍ یَتھ کِتاب الوضوٗ منٛز پَران۔ وۄنۍ اگر نہٕ تۄہہِ یہِ تہِ آسہِ وُنہِ پتہ کِہیٖنۍ، وضوٗوٕکۍ فرائض یا یِتھَے پٲٹھۍ وضوٗوٕکۍ آداب، وضوٗوٕکۍ سُنن کیٛاہ چھِ، بسم اللہ، یہِ چھُ مستحب، یہِ چھُ سُنت۔ ٹھیٖک چھا؟ یِتھَے پٲٹھۍ چھِ اَتھٕ چھَلٕنۍ یا أسۍ وَنو کۄلہٕ کٔژ کَرٕنۍ، نَستہِ آب بَرُن، نَس تٕنٕنۍ، یِم چھِ سٲری مسنوٗن۔ اگرچہِ اَتھ منٛز فقہن اختلاف موجوٗد چھُ، أڑۍ چھِ وَنان وٲجِب، أڑۍ چھِ وَنان سُنت، مگر یہِ چھُ سُنت۔ ٹھیٖک؟ وۄنۍ یِتھَے پٲٹھۍ وَنو أسۍ کہِ نواقض الوضوٗ، اور ہم نے اس کے بارے میں بات بھی کی ہے۔ نواقض الوضوٗ کیٛاہ گوٚو؟ شاباش۔ وضوٗ کیُتھ پھٕٹان حظ؟ وضوٗ کٕمو کٕمو چیٖزو سۭتۍ چھُ پھٕٹان؟ پھٕٹان حظ۔ ہاں، شوکت صٲب۔ ییٚلہِ حظ حاجتِ فراغت ییٚلہِ اِنسانَس حظ وضوٗ حظ۔ شاباش۔ ہاں، بیٚیہِ چھا کٲنٛسہِ؟ كل ما خرج من السبيلين۔ ہاں، وہی نا، سُہ ووٚن نا أمۍ حظ شوکت صٲبن کہِ اگر اِنسانَس حاجتِ فراغت کَرُن آسہِ، دۄیو وَتو کِنۍ یہِ تہِ نیرِ، وضوٗ چھُ پھٕٹان۔ نہ، وضوٗ چھُ پھٕٹان۔ ایکسس بلڈ اگر گژھِ لاس۔ اگر بلڈ لاس گوٚو یوٗت کہِ جسم گوٚو کمزور، تیٚلہِ وَنو أسۍ تٔمِس پَزِ وضوٗ کَرُن۔ نہ۔ ہاں۔ ہاں، وہ تو من باب اولیٰ ہے۔ تَمہِ سۭتۍ چھُ غسل گژھان۔ نہ۔ ہاں۔ انکانشس اگر گژھِ کُنہِ ساتہٕ، اگر أسۍ نِندٕر پیٚیہِ یا کینٛہہ۔ اگر نِندٕر، سُہ نِندٕر آسہِ یۄس زَن، یعنی گوٚب، یَتھ أسۍ گوٚب نِندٕر چھِ وَنان، بالکل یُس گہری نیٖند آسہِ، أمِس آسہِ نہٕ وُنہِ پَتہ کِہیٖنۍ، تٔمِس تہِ پَزِ وضوٗ بَناوُن نوٚو۔ نَتہٕ اگر وۄنۍ مغرب پَتہٕ أمۍ یَتھ مسجد منٛز چھُ بِہِتھ تہٕ أمۍ ژھُن کَلہٕ بۄن کُن، تہٕ وۄنۍ چھُ أمِس کھرٛۄکھ کھسان، یِتھ پٲٹھۍ صحابہ کرام رضوان اللہ علیہم اجمعین، تِمن متعلق چھُ آمُت کہِ تِم ٲسۍ خۄفتن نمازِ آسان پیاران، مگر صحابہ صٲب ٲسۍ کیٛاہ کھالان؟ کھرٛۄکھ۔ تِم ٲسۍ نہٕ وضوٗ کران کینٛہہ۔ تِم ٲسۍ نہٕ وضوٗ کران کینٛہہ۔ البتہ أسۍ وَنو تِم ٲسۍ صحابہ، أسۍ ہٮ۪کو نہٕ تَتھ درجس وٲتِتھ کینٛہہ۔ اور یُس وۄنۍ حمامس منٛز بِہِتھ آسہِ، تٔمِس پَزِ من باب اولیٰ وضوٗ کَرُن۔ نہ۔ تہٕ یِتھَے پٲٹھۍ چھِ بیٚیہِ کینٛہہ، یُس مےٚ ووٚنمُت آسہِ، تَمہِ سۭتۍ چھُ وضوٗ پھٕٹان۔ مجنوٗن۔ حرام چیٖزُک اگر کانٛہہ چیٖز نوش کرُن۔ مثلاً؟ شراب استعمال۔ لحم الإبل۔ شراب چھُ حرام، شراب چھُ حرام حظ۔ وضوٗ کرُن چھُ عبادت۔ عبادت کرنہٕ پتے حرام چیٖزس منٛز ملوث گژھُن، یہِ پزِ نہٕ انسانس کرُن کینٛہہ۔ مگر چوٗنٛکہِ مےٚ چھُنہٕ باسان وضوٗ کٔرِتھ چیٚیہِ کانٛہہ شراب، تی حظ؟ شراب چٮ۪نہٕ برونٛٹھ کرِ کانٛہہ وضوٗ؟ مےٚ چھُنہٕ باسان۔ اور اتھ معاملس منٛز ونو أسۍ کہِ ییٚتہِ چھِ آز کل نا یِم دُکان۔ سگریٹ یا تموک وغیرہ، یُس زن چٮ۪وان چھِ أسۍ وضوٗ پتہٕ۔ پتہٕ چھِ أسۍ دپان، وضوٗ چھُ یوت برقرار کِنہٕ کۄلہٕ کٔژٕے یٲژ کرو؟ ییٚتہِ چھِ واریاہ کران، تِم کیٛاہ چھِ کران؟ تِم چھِ کۄلہٕ کٔژٕے یٲژ کران۔ پزِ نہٕ أکِس انسانس یہِ وضوٗ بعد یِمن حرکاتن کُن گژھُن کینٛہہ۔ آ، یِم ہٮ۪کن اتھ وضوٗوس مُؤثر بنٲوِتھ۔ مٔزی چھُ اکھ۔ بِلکُل، معنی کل ما خرج من السبیلین ووٚن مےٚ کہِ یہِ تہِ دۄیو وَتو کِنۍ نیرِ، چاہے سُہ مٔزی آسہِ، ؤدی آسہِ، منی آسہِ، یا پِشاب آسہِ، لۄکُٹ یا بوٚڑ، وضوٗ چھُ پھٕٹان۔ بیٚیہِ یِتھَے پٲٹھۍ وَنہٕ بہٕ کہِ اگر ہوہٕے یوتَن خٲرج گوٚو، اگر ہوا خٲرج گوٚو، پھُٹ کیٛاہ؟ وضوٗ حظ۔ پھُٹ کیٛاہ؟ وضوٗ۔ کِنہٕ استنجا؟ نہ حظ۔ استنجا چھا کَرُن؟ نہ حظ۔ اگر ہوہٕے یوتَن خٲرج گوٚو، اَتھ سۭتۍ آسہِ نہٕ تٔری وغیرہ بِلکُل کِہیٖنۍ، أمِس پَزِ کَتہِ پٮ۪ٹھ شروٗع کَرُن؟ ہاں، بسم اللہ کٔرِتھ کَرِ یہِ اَتھ، یہِ حظ یہِ چھَلٕنۍ شروٗع تہٕ یہِ کَرِ اَتی پٮ۪ٹھ۔ أمِس چھُنہٕ استنجا کَرُن کینٛہہ۔ مگر ییٚتہِ اگر کٲنٛسہِ ہوا تہِ چھُ خٲرج گژھان، سُہ چھُ توتہِ کَران، سُہ چھُ توتہِ کَران استنجا، یہِ چھُنہٕ ضروٗری کینٛہہ۔ اور یِتھَے پٲٹھۍ وَنیو مےٚ کہِ اگر اِنسانَس لۄکُٹ پِشاب آسہِ کَرُن، لۄکُٹ پِشاب کوٚر، اِنسان ہیٚکہِ استنجاہَس منٛز لۄکٹُے، یعنی یُس زَن برٛونٛہِم شرم گاہ چھُ، یَپٲرۍ لۄکُٹ پِشاب چھُ کَران، سُے یوتَن ہیٚکہِ چھٔلِتھ۔ اگر بوٚڑ پِشاب یہِ کَرِ، لۄکُٹ پِشاب تہِ کَرِ، تیٚلہِ ہیٚکہِ دۄنوَے شرم گاہ چھٔلِتھ۔ وۄنۍ اگر ییٚتہِ اِنسان لۄکُٹ پِشاب چھُ کَران، سُہ چھُ باضٲبطہٕ نا سُہ مُکمل استنجا کَران۔ یہِ چھُنہٕ، مطلب، اَمہِ خٲطرٕ ضروٗری کینٛہہ۔ تہٕ یِمَن چیٖزَن پٮ۪ٹھ چھُ تۄہہِ گژھِ نظر آسٕنۍ، چوٗنٛکہِ أسۍ چھِ کِتاب الوضوٗ پَران۔ اگر نہٕ کِتاب الوضوٗوَس منٛز تۄہہِ یِم چیٖز پَتہ آسَن، تہٕ یہِ چھُ تیٚلہِ محال۔ اَتھ معاملَس منٛز کٔرِو تُہۍ اِنشاء اللہ اَتھ بارَس منٛز محنت۔ اور یُس زَن یِنہٕ وول درس آسہِ، سُہ آسہِ حدیث نمبر 226۔ سٲری مُسلمان گژھن یا تُہۍ سٲری شاگرد، 226 پٮ۪ٹھ کَرو أسۍ اِنشاء اللہ بیٛاکھ درس شروٗع۔ یہِ کِتاب الوضوٗ مۄکلاوو، اَمہِ پَتہٕ چھُ کِتاب الغسل۔ اور غسلَس مُتعلق چھِ واریاہ آسان سوالات تہِ حظ۔ غسلَس مُتعلق چھِ واریاہ سوالات۔ یہِ چھُ واریاہ دلچسپ کِتاب تہِ چھِ یہِ، اور یہِ چھُ دلچسپ علم تہِ۔ مثال کے طور پر اگر أسۍ غسلٕچ کتھ کرو، غسلس متعلق چھِ یی سوال یِوان، چاہے سُہ پتہٕ زَنہِ سُنٛد غسل آسہِ یا مردٕ سُنٛد غسل آسہِ، کِتھ پٲٹھۍ دِموس غسل وغیرہ۔ تہٕ یِم چھِ واریاہ، یِم چھِ تِم چیٖز یِم أکِس فی أکِس اِنسانس گژھن پتہ آسٕنۍ۔ ٹھیٖک چھا حظ؟ اللہ تعالیٰ دِیِن اَسہِ عمل کرنُک توفیٖق۔ اکھ عرض اوس مےٚ زِ یُس یہِ پتھ کُن چھُنہ یِم درس گٔے، اگر اکھ یہِ گژھِ ہے، اکھ ایٚگزام گژھِ ہے، پتہٕ اگر ریویژن تہِ گژھِ، سُہ گژھِ بہتر۔ اگر تُہۍ ریویژن ؤنِو، تیٚلہِ چھِ أسۍ برابر تِتھَے پٲٹھۍ یہِ ریویژن کرُن، جس طریقے سے میں نے آپ لوگوں کو پڑھایا۔ ریویژن چھُ تۄہہِ کرُن، یِم شاگرد آسن، ریویژن چھُ تِمن کرُن۔ ہاں، یہِ ہیٚکِو تُہۍ ؤنِتھ کہِ أسۍ کرو اکھ ایٚگزام۔ یہِ ہیٚکِو تُہۍ ؤنِتھ۔ اگر یِم سٲری شاگرد اتھ تیار گژھن، مثال کے طور پر اَسہِ پوٚر کِتاب بدیع الوحی، أسۍ کرو نہٕ اَکے ساتہٕ تۄہہِ سارنٕے کِتابن ایٚگزام۔ مثال، أسۍ کرو اَکہِ ہفتہٕ کرو أسۍ کِتاب بدیع الوحیَس ایٚگزام۔ نہ حظ، اتھ تھاوو باضٲبطہٕ أسۍ اکھ انعام تہِ گژھِ ہے۔ بِلکُل۔ یِتھ پٲٹھۍ بڑِ شوق۔ بِلکُل، سُہ چھُ واریاہ اصل۔ سُہ چھُ واریاہ اصل۔ یُس یتھ بخاری شریفس امتحان دی یوتام یوتام اَسہِ پوٚر، مگر یُس یہِ امتحان چھُ، یہِ گژھِ کِتاب پتہٕ کِتاب۔ گۄڈٕ چھُ کِتاب البدیع الوحی، پتہٕ چھُ کِتاب الایمان، ہاں؟ یِتھے پٲٹھۍ چھِ أسۍ وٕنکیٚنس کِتاب الوضوٗ پران۔ تہٕ ییٚمہِ ساتہٕ أسۍ الگ الگ کِتابن تہِ امتحان دِیو، ترٛےٚ پیپر یِن تۄہہِ آرام سان۔ أسۍ کرو ڈیٹ اَمہِ خٲطرٕ مُقرر، اگر یِم سٲری شاگرد تیار گژھن۔ سوال یِن، تِم یِن آبجیکٹو ٹایپ۔ انشاءاللہ۔ ٹھیٖک چھا؟ آبجیکٹو ٹایپس سۭتۍ تر فکرِ اُستادس کہِ کُس کوٗتاہ قٲبِل چھُ تہٕ کٔمۍ کوٗتاہ پوٚر۔ نتہٕ اگر بہٕ تۄہہِ وَنو کہِ یتھ بارس منٛز لیکھِو تُہۍ حدیث، تُہۍ لیکھِو سٲری۔ ٹھیٖک چھا حظ؟ تُہۍ لیکھِو سٲری۔ یِم آسن آبجیکٹو ٹایپ کوسچنز، 50 آسنا، 60 آسنا، 20 آسنا، 30 آسنا، تہٕ کٔرِو انشاءاللہ، أسۍ کرو اَمہِ خٲطرٕ اکھ دۄہ مُقرر، تاکہِ سُہ ایٚگزام گژھِ تۄہہِ۔ وۄنۍ اگر نہٕ اَسہِ حالاتو ساتھ دیُت کینٛہہ، أسۍ ہٮ۪کو آن لاین تہِ ایٚگزام، آن لاین تہِ ہٮ۪کو أسۍ انشاءاللہ ایٚگزام کٔرِتھ۔ یِمن طالبہِ علمن چھِ اَتھ مُتعلق واریاہ زیادٕ مہارت، یِم چھِ آن لاینٕے پران حظ، تی حظ؟ انشاءاللہ، اللہ تعالیٰ سٕنٛدِ فضل و کرمہٕ سۭتۍ تہٕ بیٚیہِ گژھِ تٔمۍ سُنٛد یژھُن آسُن۔ بیٚیہِ ما چھُ کٲنٛسہِ کُنہِ چیٖزس مُتعلق کانٛہہ سوال؟ تاکہِ کمہِ ماز کھٮ۪نہٕ سۭتۍ چھُ وضوٗ پھٕٹان؟ ماز کھٮ۪نہٕ سۭتۍ۔ سُہ چھُنہٕ میلٲنی ییٚتہِ۔ اوٗنٹہٕ سُنٛد ماز کھٮ۪نہٕ سۭتۍ چھُ وضوٗ پھٕٹان حظ۔ رسول اللہ صلی اللہ علیہ وسلم فرموو کہِ اگر ژھاوجہِ ہُنٛد ماز تُہۍ کھیٚیِو، وضوٗ کٔرۍزیو نہٕ کینٛہہ، مگر اگر اوٗنٹہٕ سُنٛد ماز کھیٚیِو، تیٚلہِ ٲسۍزیو وضوٗ کران۔ وۄنۍ چھِ، مطلب، سٲری چھِ اَتھ ژھانڈان کہِ اَتھ کیٛاہ حظ وجہ چھُ، چھُنہ؟ سٲری چھِ دَپان، اگرے اوٗنٹہٕ ماز کھٮ۪نہٕ سۭتۍ اَسہِ وضوٗ بناوُن چھُ، ٲخٕر کیٛازِ چھُ بناوُن؟ مُختٔلِف توجیٖہات چھِ اَتھ علماہَن۔ مےٚ باسان، یۄس زَن اقرب توجیٖہ چھِ، سُہ چھِ یِہوٚے کہِ اوٗنٹہٕ ماز چھُ انتہٲیی گرم۔ اور اوٗنٹہٕ ماز کھٮ۪نہٕ پَتہٕ چھُ اِنسانَس خطرٕ آسان کہِ أمِس گوٚژھ نہٕ ہوا گژھُن خٲرج۔ سُہ چھُ واریاہ زیادٕ گرم۔ تَوَے فرموو رسول اللہ صلی اللہ علیہ وسلم کہِ اوٗنٹ ماز کھٮ۪نہٕ پتہٕ ٲسۍزیو کیٛاہ کران؟ وضوٗ کران۔ نعم۔ بیٚیہِ چھا کانٛہہ سوال؟ قهقه في الصلاة۔ وٕچھ حظ، اگر کانٛہہ نٮ۪مازِ منٛز بَڑِ ترٛایہِ نا اَسُن حظ، اگر کانٛہہ نٮ۪مازِ منٛز بَڑِ ترٛایہِ اَسُن، أسۍ وَنو کہِ یہِ چھُ مکروہ۔ یہِ چھُ مکروہ۔ مُسلمان نہٕ گژھِ نیٚبرٕ کنی قہقہہ کرُن، قہقہہ معنی گوٚو زور سے ہنسنا۔ نہ چھُ نیٚبرٕ کنی بَڑِ اَسُن تہٕ نہ چھُ، اور من باب اولیٰ چھُ نٮ۪مازِ منٛز اَسُن۔ ییٚلہِ تہِ رسول اللہ صلی اللہ علیہ وسلم نیٚبٕرۍ کِنۍ کُنہِ ساتہٕ، یہِ حظ یہِ اَسان ٲسۍ، تِم ٲسۍ تبسم فرماوان۔ تَتہِ چھُنہٕ قہقہہ آمُت کینٛہہ، بلکہِ تِم ٲسۍ تبسم کران۔ نعم۔ نٮ۪مازِ پٮ۪ٹھ چھا کینٛہہ فرق حظ؟ ضحک، تبسم تہٕ بیٚیہِ قہقہہ؟ وٕچھ حظ، مےٚ ووٚن نا تۄہہِ اورٕ، یہِ چھُ نٮ۪مازِ منٛز پیٚیہِ ضروٗری آسان۔ یُس أمۍ سُنٛد نٮ۪مازِ ہُنٛد خشوع خضوع آسہِ، یہِ گژھِ ختم۔ اَوَے چھُ بعضو ووٚنمُت کہِ قہقہہ سۭتۍ چھُ وضوٗ پھٕٹان، أمِس پَزِ نٮ۪ماز ژَٹٕنۍ تہٕ گۄڈٕ بَناوُن وضوٗ نوٚو۔ تہٕ یِم چیٖز چھِنہٕ نٮ۪مازِ منٛز مُنٲسِب کینٛہہ۔ نعم، بیٚیہِ ما چھُ کینٛہہ سوال؟ سورہ توبہ خٲطرٕ چھا سُہ ہٮ۪کو بسم اللہ ورٲے پٔرِتھ؟ بسم اللہ ورٲے تہِ ہیٚکِو تُہۍ پٔرِتھ۔ وۄنۍ اگر پارٹ یی پَرو، کالہٕ کوٚر اکھ رکوع، پگاہ دوٚیمہِ دۄہ، یُتھُے قرآن شریٖف کھوٗل، تَمہِ وِزِ چھِ أسۍ پَران بسم اللہ۔ اللہ تعالیٰ چھُ فرماوان، "وَإِذَا قُرِئَ الْقُرْآنُ فَاسْتَعِذْ بِاللَّهِ۔" ییٚلہِ تہِ قرآن تُہۍ پٔرِو، تُہۍ پٔرِو اعوذ باللہ، بسم اللہ پڑھنے کی ضرورت نہیں ہے۔ جب بھی آپ، جہاں کہیں سے بھی آپ لوگ پڑھو گے، تو ییٚلہِ تہِ تُہۍ قرآن شروع کٔرِو، اعوذ باللہ من الشیطان الرجیم، الف لام میم، ذالک الکتاب لا ریب فیہ۔ یَتھ تہِ ہٮ۪کو پٔرِتھ۔ ہاں، کوئی بات نہیں، کوئی حرج۔ أسۍ چھِ تُلان یَتھ نٮ۪مازِ منٛز، مطلب، لاسٹ رکوع۔ ہاں۔ مطلب، سورہ بقرہ چھُ لاسٹ رکوع تُلُن۔ تَتھ چھا بسم اللہ ضروٗری کَرُن؟ وٕچھ حظ، ییٚلہِ ژٕ نٮ۪ماز پرناوان آسکھ، تیٚلہِ پَر ژٕ بسم اللہ۔ چھُنہ پانَس سۭتۍ چھُنہ پَران انفرٲدی نٮ۪ماز، یا أسۍ چھِ تُلان سورہ غاشیہ یا اعلیٰ۔ کانٛہہ تہِ سوٗرٕ، کانٛہہ تہِ سوٗرٕ، اگر تُہۍ نٮ۪مازِ منٛز، اَکھ گوٚو الگ تِلاوت، مجرداً تِلاوت کَرٕنۍ، بیٛاکھ گوٚو نٮ۪مازِ منٛز، نٮ۪مازِ منٛز ییٚمہِ ساتہٕ تُہۍ، أسۍ آسان چھِنہ، أسۍ چھِنہ گۄڈَے پَران تعوذ تہٕ بسملہ، اعوذ باللہ من الشیطان الرجیم، بسم اللہ الرحمن الرحیم، الحمد للہ رب العالمین۔ ییٚلہِ أسۍ ولا الضالینس پٮ۪ٹھ واتو، أسۍ کیٛاہ سٲری کَران؟ أسۍ چھِ کَران آمین۔ پَتہٕ پَرو أسۍ بسم اللہ الرحمن الرحیم، پَتہٕ پَرو أسۍ سوٗرٕ، کانٛہہ پَرواے چھُنہٕ۔ سورہ توبہس منٛز چھُنہٕ بسم اللہ کِہیٖنۍ، آپ لگاتار چلیے۔ کینٛہہ مخصوٗص جایہِ چھا ییٚتہِ نہٕ حاجتِ فراغت ہٮ۪کو کٔرِتھ کِہیٖنۍ؟ یِتھ پٲٹھۍ سٲنِس کلچرس منٛز چھِ دَپان، ہے، بونہِ تَل گژھِ نہٕ یا ناگَس نزدیٖک۔ آ، یہِ چھُ حدیث حظ، یہِ چھُ حدیث۔ رسول اللہ صلی اللہ علیہ وسلم فرمووُکھ، ترٛٮ۪ن جایَن گژھِ نہٕ پِشاب کَرُن کینٛہہ۔ اَکھ یوٚتَتھ چشمہٕ آسہِ، بیٛاکھ یوٚتَتھ شُہُل آسہِ، یوٚتَتھ لوٗکھ آسَن شیہلِس بیٚہوان، اور بیٚیہِ وَتہِ پٮ۪ٹھ۔ یِمَن ترٛٮ۪ن جایَن چھُ منع کوٚرمُت رسول اللہ صلی اللہ علیہ وسلم حاجتِ فراغت۔ عبادت گاہ یا یِہُنٛد رہن سہن آسہِ۔ سُہ چھُنہٕ اِنسانَس پَتہ کینٛہہ۔ سُہ چھُنہٕ اِنسانَس پَتہ کینٛہہ کہِ جِناتَن ہُنٛد عبادت گاہ کَتُتھ چھُ، مگر کُنہِ ساتہٕ چھُ بعض اوقاتَن منٛز، یہِ چھُ اَسہِ عموٗماً وٕچھمُت، ییٚلہِ کٲنٛسہِ تصرُف وغیرہ گژھان چھُ، پَتہٕ چھُ تصرُف دار تٲجِر کیٛاہ تامَتھ گژھان، سُہ چھُ پَتہٕ دَپان، نہ حظ، أمۍ چھُ فلٲنۍ جایہِ کیٛاہ کوٚرمُت، أمۍ چھُ فلٲنۍ جایہِ پِشاب کوٚرمُت، تہٕ یِمَن معاملَن منٛز پَزِ احترازٕے، مطلب، احتیاطٕے کَرُن۔ بیٚیہِ ییٚلہِ تہِ اِنسان کُنہِ الگ جایہِ گژھِ نا پِشاب کَرنہِ، یۄس أمِس غیر معلوٗم جاے آسہِ، مثلاً، تُہۍ گٔژھِو ییٚتہِ پٮ۪ٹھ لداخ، لداخَس منٛز کۄس کۄس جاے چھِ، تِم آسہِ تۄہہِ پَتہ۔ اگر تُہۍ تَتہِ گٔژھِو کُنہِ جایہِ پِشاب کَرنہِ، گۄڈٕ گژھِ پَرُن، اللهم إني أعوذ بك من الخبث والخبائث، أعوذ بكلمات الله التامات من كل شر ما خلق، اس کے بعد آپ لوگ کر سکتے ہیں۔ اللہ تعالیٰ کرِ رٔچھِن انشاءاللہ۔ وۄنۍ ما چھِ، أسۍ تہِ چھِنہٕ خُبث خبائث پَران، تہٕ وۄنۍ کَتہِ پَرو أسۍ؟ نعم۔ بیٚیہِ چھا کینٛہہ سوال؟ بیٚیہِ چھا کینٛہہ سوال؟ یَتھ چھِ حظ کانٛہہ حقیٖقت کہِ اگر وضوٗ کٔرِتھ اِنسان لَر ترٛایہِ، پَتہٕ چھا ضروٗری کہِ، مےٚ چھُ بوٗزمُت یہِ حظ کہِ تیٚلہِ چھُ دٔچھِنۍ زنٛگ گژھِ کھوورِ زنٛگہِ پٮ۪ٹھ روزٕنۍ تیٚلہِ۔ بیٚیہِ ؤنِو تُہۍ سوال۔ اگر وضوٗ کٔرِتھ کانٛہہ لَر ترٛایہِ نہ حظ، اَتھ چھِ حظ کانٛہہ حقیٖقت یہِ کہِ تَمہِ ساتہٕ چھِ دٔچھِنۍ زنٛگ تھاوٕنۍ کھوورِ زنٛگہِ؟ نہ، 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 کانٛہہ حقیٖقت۔ اَتھ چھَنہٕ کانٛہہ حقیٖقت حظ۔ یا پَتھ کُن ہیٚکہِ نہٕ بِہِتھ کِہیٖنۍ؟ نہ، کانٛہہ، اگر کٲنٛسہِ وضوٗ بَنٲیِتھ چھُ، سُہ ہیٚکہِ لَر تہِ ترٛٲیِتھ حظ۔ سُہ ہیٚکہِ لَر تہِ ترٛٲیِتھ، سُہ ہیٚکہِ ڈٔکھِس تہِ بِہِتھ، کٕہٕنۍ پَرواے چھُنہٕ۔ بَس گژھِ أمِس وضوٗ کَرَن وٲلِس آسُن پنٛنِس وضوٗوَس پٮ۪ٹھ اعتماد کہِ مےٚ چھُ وضوٗ برقرار۔ اِنسان گژھِ نہٕ تَتھ شکلہِ منٛز روزُن کینٛہہ، یَپٲرۍ عاقب، کیٛاہ چھُ ناو؟ اویس صٲب۔ اِنسان گژھِ نہٕ تَتھ شکلہِ منٛز روزُن کینٛہہ، یَتھ شکلہِ منٛز وضوٗ پھٕٹنُک زیادٕ خطرٕ آسہِ۔ نہ۔ بیٚیہِ چھا کینٛہہ سوال؟ مےٚ حظ اوس طالبہِ علم اکھ پَران ییٚتہِ پٮ۪ٹھ درسِ بُخاری۔ سُہ حظ اوس مےٚ وَنان، یَتھ منٛز نہ حظ یی نہٕ وضوٗ کَمپٕلیٖٹ۔ سُہ حظ یی سرٛان کوٚٹھ چھِ یَتھ حمامَس۔ دَپان اگر اَتہِ تہِ حظ استنجا کَرو، مگر واقعی وضوٗ نہ حظ یی نہٕ اَتہِ کِہیٖنۍ، تیٚلہِ حظ چھُ اَمہِ خٲطرٕ نٮ۪بَر نیرُن۔ مےٚ حظ وَنیٛاو پَتہٕ تِمَن، کیٛاہ چھِ وَنان، تۄہہِ کَتہِ چھُو بوٗزمُت، کیٛاہ چھُ تُہُنٛد، دوٚپُکھ، ہے، تُہۍ کیٛاہ چھِ وَنان، تۄہہِ تُہُنٛدُے حظ اوس وَنان۔ گٔے اطلاع، ماشاء اللہ۔ تٔمۍ تہِ چھُ حوالہٕ دیُتمُت میونُے، ہا؟ تہِ حظ۔ اَتھ معاملَس منٛز وٕچھِو، استنجا، مےٚ ووٚن نا ٲدی حظ، یوٚتَتھ اِنسانَس پِشاب کَرُن آسہِ، تَتَتھ یی نہٕ وضوٗ کینٛہہ۔ ٹھیٖک چھا؟ یوٚتَتھ پِشاب کَرُن آسہِ، تَتَتھ یی نہٕ وضوٗ کینٛہہ۔ جاے گژھِ کَرٕنۍ تبدیٖل۔ یِم چھِ بیت الخلا، یِم چھِ وضوٗ بَناونہٕ خٲطرٕ۔ یِم ما چھِ حاجتِ فراغت کہِ خٲطرٕ؟ اگر کانٛہہ تۄہہِ منٛز یہِ، اللہ بچٲیِن، حاجتِ فراغت خٲطرٕ استعمال چھُ کران، تیٚلہِ چھُ تٔمِس باقین لوٗکن ہُنٛد تہِ گۄناہ۔ ٹھیٖک چھِ حظ؟ اَمہِ خٲطرٕ آسہِ ییٚتہِ مخصوٗص کانٛہہ، مےٚ باسان، ییٚتہِ ما آسہِ لیٹرِن پوینٹ وغیرہ کانٛہہ یَتھ مسجد سۭتۍ وغیرہ، تَتہِ گژھِ حاجت فراغت کَرُن اور یِم گژھن، اَتہِ گژھِ وضوٗ یوٚتَن بَناوُن حظ۔ اَتہِ گژھِ وضوٗ یوٚتَن بَناوُن۔ نہ۔ بیٚیہِ چھا کٲنٛسہِ کینٛہہ سوال؟ بیٚیہِ کینٛہہ سوال وغیرہ؟ وجوہ یومئذ عاملة ناصبة، یہِ وَنیو مےٚ پٔتمہِ لَٹہِ۔ إلا الذين آمنوا وعملوا الصالحات۔ وجوہ یومئذ عاملة ناصبة تصلى نارا۔ سر کَرے مےٚ پٔتمہِ لَٹہِ تہِ رِکویسٹ۔ وٕچھ حظ، تیٚلہِ چھُ اَتھ پٮ۪ٹھ مُکمل اَکھ درس دیُن حظ۔ تِم کٕم عمل کرن وٲلۍ چھِ، یِم عمل کرن وٲلۍ کیٛاہ آسن؟ تصلى نارا حامية۔ یِمن عمل کرن والٮ۪ن ہُنٛد ٹھِکانہٕ آسہِ کَتہِ؟ جہنمس۔ اور یپٲرۍ چھُ تُہۍ وَنان کہِ والعصر إن الإنسان لفي خسر إلا الذين آمنوا وعملوا الصالحات۔ وٕچھِو، اکھ گٔے عمل، بیٛاکھ گٔے عملِ صالح۔ شریعت چھِ اَسہِ تقاضہٕ کران عملِ صالح کرُن، خٲلی عملن ہُنٛد نہٕ کینٛہہ۔ صالح عمل گٔے سۄے، یتھ مۄہر آسہِ، یتھ مطابقت آسہِ پیغمبر کریم سٕنٛز علیہ الصلوۃ والسلام۔ سُہ چھُ صالح عمل۔ تتھ منٛز چھُنہٕ کٕہٕنۍ تہِ چونچ چلان۔ یِتھے پٲٹھۍ وٕچھِو ژٕ سورہ کہفس منٛز، اللہ تعالیٰ چھُ فرماوان، قل هل ننبئكم بالأخسرين أعمالا۔ یا رسول اللہ صلی اللہ علیہ وسلم، کیا میں آپ کو خبردار نہ کروں کہ واریاہ عمل کرن وٲلۍ آسن قیامت کہِ دۄہ خسارس منٛز؟ بالأخسرين أعمالا۔ بٔڑِس خسارس منٛز، مگر کَمہِ ذٔریعہٕ؟ اپنے اعمال کی وجہ سے۔ تِم کٕم عمل چھِ؟ تِم کٕم عمل چھِ؟ شریعت نٮ۪بر حظ۔ ہاں۔ اور یِم نہٕ شریعت مطابق آسن کینٛہہ، غیر شرعی نہٕ کینٛہہ، یِم نہٕ شریعت مطابق آسن کینٛہہ۔ ژٕ پرکھ نٮ۪ماز، اگر نہٕ شریعت مطابق ٲسٕے کِہیٖنۍ، یہِ نٮ۪ماز تہِ چھے واپس۔ یہِ نٮ۪ماز ترٛٲیی تیٚلہِ خسارس منٛز۔ اگر ژےٚ زکوٰۃ ٲسٕے دِژمٕژ غیر شرعی طریٖقس پٮ۪ٹھ، روزٕ آسے تھایمٕژ غیر شرعی طریٖقس پٮ۪ٹھ، حج کوٚرُتھ ژےٚ بیٚیہِ سٕنٛدِس طریٖقس پٮ۪ٹھ، سۄے عمل چھے سۄ، یۄس پگاہ ژےٚ نۄقصان واتنٲوِ۔ ہاں۔ أحسن عملا۔ ہاں، أحسن عملا۔ مُسلمانس گژھِ آسُن عمل واریاہ رٕژ، سُہ گژھِ آسُن بہتر۔ یہِ بہتریٖن عمل چھِ کٔرمٕژ پیغمبر کریم صلی اللہ علیہ وسلم، تِمو چھُ اُمتس دِژمٕژ۔ یَتھ منٛز چھُ اَسہِ اوترٕ، مےٚ چھُنہٕ ذہنس منٛز کینٛہہ، أسۍ چھِ بانٛگ پران۔ تکبیٖر ژور پٔرۍ اَسہِ، اللہ اکبر، اَمہِ پتہٕ چھِ نٔر ترٛاوان یَلہٕ، تھوڑا چھِ کران قرار، پران چھِ أشہد أن لا الہ۔ تَمہِ پتہٕ چھِ بیٚیہِ لاگان بانٛگ پرٕنۍ۔ أمِس چھا پتہٕ یُس اقامہ چھُ أمِس، أمِس چھا پوٗرٕ اقامہ دیُن مثال یُس؟ وٕچھ حظ، یہِ چھُ ترجیح حظ۔ اَتھ چھِ أسۍ وَنان ترجیح۔ کیٛاہ چھِ وَنان؟ ترجیح۔ تا، را، جیم، یا تہٕ عین۔ اَتھ چھِ أسۍ وَنان ترجیح۔ اذانہِ منٛز ترجیح دِنۍ چھِ جٲیِز۔ اذانہِ منٛز ترجیح دِنۍ چھِ جٲیِز۔ اور اگر کانٛہہ شخص وُنہِ اذانہِ منٛز ترجیح دِیہِ، ییٚتہِ چھُنہٕ کٕہٕنۍ ترجیح دِوان۔ چھا کانٛہہ ترجیح دِوان ییٚتہِ؟ ییٚتہِ چھا مثلاً، اللہ اکبر چار مرتبہ کرنے کے بعد کوئی ہاتھ چھوڑتا ہے باہر؟ ہاں؟ ییٚتہِ چھا کران؟ پتہٕ کُس تکبیٖر چھِو تُہۍ پران؟ نہ۔ چوٗنٛکہِ یِم سٲری مسائل یِن انشاءاللہ کتاب الاذانس منٛز، اذانس متعلق چھِنہٕ یِہوٚے یوت مسلہٕ کینٛہہ، بلکہِ واریاہ مسائل چھِ، تہٕ یِم گژھن انشاءاللہ تَمہِ وِزِ تہِ حل۔ ییٚتہِ اگر انسان کانٛہہ ترجیح والی اذان چھُنہ دِوان، تٔمِس پزِ تیٚلہِ تکبیٖر پرُن تَمے حساب۔ اگر نہٕ کانٛہہ ترجیح چھِ اذان منٛز دِوان کِہیٖنۍ، تٔمِس پزِ تکبیٖر پرُن تَمے حساب۔ اور دۄنوَے تکبیٖر چھِ صحیح، اتھ منٛز چھُنہٕ اختلاف کرُن مُسلمانس ضروٗری کینٛہہ۔ کانٛہہ پرِ دۄگنہٕ تکبیٖر، کانٛہہ پرِ سنگل تکبیٖر۔ مگر وۄنۍ چھُ اذان کٔمۍ کِژھ پٔر، سُہ ما چھِ ییٚتہِ پَے؟ ییٚتہِ چھِ اذان دِنہٕ وِزِ یِوان، مثال، زٔمیٖندار آسہِ کانٛہہ، سُہ یی اذان پرنہِ۔ نہ چھِ تٔمِس ترجیح پتہ کیٛاہ گٔے، نہ چھِ تٔمِس بلکہِ ترجیح پتہ۔ تٔمِس اگر پننہِ مسجد منٛز تکبیٖر آسن پران کیٛاہ؟ ڈبل ڈبل، سُہ پرِ تتہِ تہِ۔ پتہٕ اگر تٔمۍ ہُہ بانٛگ آسہِ پٔرمٕژ، یتھ کیٛاہ اوس پرُن؟ سنگل تکبیٖر۔ اور کۄس اذان چھُ سُہ، کِتھ پٲٹھۍ دِمو سُہ اذان، کُس طریٖقہٕ چھُ اذان ہُنٛد؟ اشہد ان لا الہ الا اللہ کٔژِ لٹہِ پرو أسۍ پانس سۭتۍ، نٮ۪بر کٔژِ لٹہِ ترٛاوو أسۍ مایکہِ پٮ۪ٹھ، اشہد ان محمد رسول اللہ کٔژِ لٹہِ کرو ترجیح، نٮ۪بر کٔژِ لٹہِ ترٛاوو، یِم یِن انشاءاللہ کتاب الاذانس منٛز۔ نعم۔ مولوی صٲب، یہِ جمعہ دۄہ چھِ حظ بانٛگ گژھان حظ، جمعہٕچ اذان حظ۔ تَتھ دوران چھُ یِوان مُقتدی مسجد منٛز، چھِنہٕ پران نٮ۪ماز کِہیٖنۍ حظ، تَتھ مسجد چھِ پیاران بانٛگہِ حظ۔ یِمو باقٕے بانٛگ چھِ، پانٛژھ بانٛگ دۄہَس پران، پانٛژھ وقتَن حظ۔ تَتھ دوران آسہِ کانٛہہ مسجد منٛز کانٛہہ نٮ۪مٲزۍ، سُہ چھُ تَتھ دوران نٮ۪ماز پران حظ، بانٛگہِ دوران حظ، تَتھ مسجد۔ اَتھ یہِ وضاحت حظ۔ رسول اللہ صلی اللہ علیہ وسلم فرموو کہِ ییٚلہِ تہِ تۄہہِ منٛز کانٛہہ مسجد منٛز دٲخل گژھِ، سُہ گژھِ نہٕ بِہُن تیٖتِس کالس کینٛہہ، ییٖتِس کالس نہٕ تُہۍ نٮ۪مازِ زٕ رکٲژ پٔرِو۔ یہِ چھُ عموٗماً مُطلقاً چھُ یہِ حدیث، چاہے صُبحٲے، شامس، عصرس، مغربس، خۄفتنس، شامس، ییٚمہِ ساتہٕ تۄہہِ خۄش گژھِ۔ سوال چھُ، جمعہ نٮ۪ماز چھُنہٕ مخصوٗص۔ اگر جمعہ دۄہ مؤذنن اذان لٲج دِنۍ، مقتدی مسجد میں داخل ہو گیا، تٔمِس پزِ نہٕ پیارُن، اس کو چاہیے کہ وہ نماز پڑھے۔ تٔمِس چھُنہٕ اَتُتھ بانگہِ دیُن جواب، نتہٕ چھُ بانگہِ جواب دیُن۔ مگر اگر جمعہ نمازِ ورٲے عصر، مغرب، شام، خۄفتن وغیرہ یِم بانگہٕ چھِ، پتہٕ اگر انسان مسجد منٛز ژاو، گۄڈٕ چھُ أمِس تحیت المسجد پرُن۔ مگر یوٚتَتھ لٲج مؤذنن اذان، أمِس پزِ پیارُن، أمِس پزِ تٔمۍ سٕنٛدِ اذان دیُن جواب۔ مگر جمعہ دۄہ پزِ نہٕ أمِس پیارُن، تِکیازِ جمعہ دۄہ چھُ خطبہٕ بوزُن فرض۔ جمعہ دۄہ چھُ خطبہٕ بوزُن۔ اوے کوٚر رسول اللہ صلی اللہ ییٖژاہ تاکید۔ نبی اکرم صلی اللہ علیہ وسلم ٲسۍ، تحیت المسجد چھُ علیٰ کُلِّ حال پرُن، تِم ٲسۍ خطبہٕ دِوان۔ تِم ٲسۍ خطبہٕ دِوان۔ ییٚلہِ شخص ژاو، سُہ بیوٗٹھ ڈائریکٹ کیٛاہ؟ سُہ بیوٗٹھ پتھر۔ رسول اللہ صلی اللہ علیہ وسلم کوٚر سُہ کھڑا، دوٚپنَس، گۄڈٕ پر نمازِ زٕ رکٲژ، مگر نمازن منٛز کٔرۍ زِ تخفیف، یعنی ہلکہٕ پٔرۍ زِ، مگر پرنہِ چھِ۔ ییٚتہِ چھُ اَسہِ الگ ماحول کہِ ییٚلہِ مسجد منٛز أسۍ اژو، مؤذن لاگہِ نا اذان دیُن، مقتدی چھُ بیٚہوان ییٚتہِ پٮ۪ٹھ۔ چھُنہٕ حظ کھڑا بیٚہوان، یہِ چھُ آسان پیاران، مؤذن کر مۄکلایہِ بانگ جمعہ دۄہ۔ وۄنۍ یُتھُے خطیب چھُ لاگان خطبہٕ دیُن، یہِ کیٛاہ چھُ کران؟ یہِ چھُ اللہ اکبر کران۔ یہِ کیٛاہ چھُ خطبہٕ بوزان؟ یہِ ژایاو اصل ٹایمس، یہِ ہیٚکہِ بانگہِ دوران یہِ تحیت المسجد پٔرِتھ۔ جمعہ دۄہ چھُ خاص اور باقین یِم تہِ اذان آسن، تَمہِ ساتن گژھِ پیارُن، بانگہِ گژھِ جواب دیُن، تَمہِ پتہٕ گژھِ تحیت المسجد پرُن اگر ٹایم آسہِ۔ یُس اذان بعد دعا چھُ آسان، اَتھ چھا کانٛہہ مُتبٲدِل دعا یُس یہِ پران چھِ، اللهم رب هذه الدعوة؟ نہ، نہ، یِہوٚے دعا چھُ، یِہوٚے دعا چھُ۔ درود ابراہیم گژھِ پرُن سۭتۍ۔ دينا وبمحمد صلى الله عليه وسلم نبيا، أکِس رِوایتَس منٛز نبیا، بیٚیِس رِوایتَس منٛز چھُ رسولا۔ رسول اللہ صلی اللہ علیہ وسلم فرموو کہِ یُس یہِ شخص بانگہِ پتن پرِ، یُس زن رضيت بالله ربا وبالإسلام دينا یا نمازو پتن پرِ، سُہ ہسا گژھِ جنتس۔ پرُن گژھِ۔ ہاں؟ مُتبٲدِل چھُنہٕ یہِ، مُتبٲدِل چھُنہٕ یہِ۔ اللهم رب هذه الدعوة التامة یُس چھُ، یہِ گژھِ مُسلمان پرُن، یہِ بانگہِ ہُنٛد دعا۔ بیٚیہِ گژھِ بانگ مۄکلٲوتھٕے گۄڈٕ درود ابراہیم پرُن۔ مُؤذنَس خٲطرٕ چھا ضروٗری یہِ گژھِ عربی پٲٹھۍ یہِ دعا پتہ آسُن؟ ہاں، ہاں۔ مُؤذنَس خٲطرٕ چھا ضروٗری تیٚلہِ یہِ؟ ضروٗر، أسۍ وَنو کہِ بہتر چھُ یُس مُؤذن آسہِ، تٔمِس گژھِ بانگہِ ہُنٛد دعا آسُن کم سے کم یاد۔ نتہٕ اگر تٔمۍ ییٚتہِ سمجھ کٲشِر پٲٹھۍ یہِ بانگ، تہٕ تیٚلہِ ما آسہِ تٔمِس یاد حظ۔ نہ، نہ، شرعی عذر وَنو نہٕ أسۍ۔ اگر تٔمِس یِتھَے پٲٹھۍ کٲشِر پٲٹھۍ یاد چھُ، سُہ اگر سُہ تہِ پَرِ، اللہ تعالیٰ کَرِ قبوٗل اِنشاءاللہ۔ اِنشاءاللہ۔ مگر کوٗشِش۔ یہِ دعا چھُ حظ مُکمل پَرُن؟ کُس؟ یِہوٚے حظ، اللهم رب هذه الدعوة التامة والصلاة القائمة۔ ہاں۔ آت محمدا الوسيلة والفضيلة والدرجة الرفيعة الذي وعدته۔ نہ، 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 یہ اتنا نہیں ہے۔ یہِ چھُنہٕ یوٗت چھُنہٕ یہِ کینٛہہ۔ نہ، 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 یوٗت چھُنہٕ یہِ دعا کینٛہہ حظ۔ ہاں۔ کوٗتاہ حظ چھُ؟ الدعوة التامة والصلاة القائمة آت محمدا الوسيلة والفضيلة وابعثه مقاما محمودا الذي وعدته، یہاں تک۔ الذي وعدته۔ ہاں۔ لا تخلف الميعاد۔ نہ، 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 یہ نہیں ہے۔ انك لا تخلف الميعاد، بیٚیہِ چھُ اَتھ منٛز شفاعت تہِ وغیرہ چھُنہ؟ آ، وہ اتنا نہیں ہے۔ انسان گژھِ تٔتھۍ پٮ۪ٹھ عمل کرُن، یہِ نبی صلی اللہ علیہ وسلم فرموو۔ جس طریقے سے ہم یہاں پہ، مطلب، یِتھ پٲٹھۍ أسۍ نمازِ پتہٕ چھِنہ أسۍ سلام پھیران، پتہٕ چھِ أسۍ پران استغفر اللہ، پتہٕ کیٛاہ چھِ پران؟ اللهم انت السلام ومنك السلام تباركت يا ذا الجلال والإكرام۔ الفاظ اتنے ہی ہیں، مگر وۄنۍ چھِ أسۍ پران حينا ربنا بالسلام وأدخلنا دار السلام، ییٚمِس تہِ سلام، ییٚتہِ سلام وغیرہ۔ تہٕ یوٗت گژھِ نہٕ کرُن کینٛہہ۔ آ، یوٗتاہ نبی صلی اللہ علیہ وسلم ثٲبت چھُ، تیوٗتاہ گژھِ تَتھ پٮ۪ٹھ عمل کرُن، انشاءاللہ سُہ چھُ کٲفی۔ نہ۔ اختلاف نہٕ، آ، اختلاف گژھِ نہٕ تُلُن کینٛہہ۔ کوئی پڑھتا ہے، اس کو پڑھنے دو بھائی۔ بحث و تمحیص دُکانن پٮ۪ٹھ نسا یوٗت چھُ وغیرہ وغیرہ، اَمہِ سۭتۍ چھُ اُمتس منٛز گژھان انتشار پٲدٕ۔ یۄس یہِ جماعت چھِ، یہِ گژھِ کرٕنۍ اُمتس کیٛاہ کرنٕچ کوٗشِش؟ ہاں، یہِ گژھِ جوڑنٕچ کرٕنۍ کوٗشِش۔ معموٗلی معموٗلی فروعی مسائلن پٮ۪ٹھ پتہٕ گرن منٛز بگاڑ کرُن پٲدٕ، اَتھ چھُنہٕ اَسہِ شریعت دِوان اجازت۔ البتہ یہِ حق چھُ، تہِ گژھِ عوامس تام واتناونٕچ کوٗشِش کرٕنۍ۔ اللہ تعالیٰ دِیِن عمل کرُن توفیق تۄہہِ تہِ تہٕ اَسہِ تہِ۔ اللہ تعالیٰ کٔرِن کامیاب تۄہہِ تہِ تہٕ اَسہِ تہِ۔ هذا ما عندي وصلى الله تعالى على لا يزال الخير حيا لا يزال، إن في الدنيا سلاما وظلال. أخبر الأيام أنا في وصال، قم بنا.